آز چھُے نہٕ ژےٚ منٛگُن مغفرت، آز چھُے رۄب دپان، هل من مستغفر فاغفر له۔ ہے چھا کانٛہہ مغفرت ژھانڈن وول بندہ؟ چھا کانٛہہ معٲفی ژھانڈن وولا؟ فاغفر له، بہٕ کرس گۄنہن مغفرت۔ کوٗتاہ مہربان چھُ وحدہ۔ آز چھُ یورے ونان رۄب، چھا ژھانڈان کانٛہہ؟ بہٕ کرس۔ گوٚو سُہ چھُ پرٛاران۔ وۄنۍ کٕہٕنٛز کمزوری چھِ؟ سٲنۍ ہا کِنہٕ تٔمۍ سٕنٛز؟ دٔپِو سٲنی، أسۍ چھِنہٕ وٕنہِ منٛگان۔ کٔڑِو اَتھٕ نٮ۪بر۔ یِم چھِ دُعا، یہِ چھُ نبی صٲبن فرمومُت کہِ اللہ تعالیٰ چھُ آز وسان اولِ آسمان، دپان چھُ، چھا کانٛہہ ژھانڈان؟ بہٕ کرس۔ دوٚپُس، یا اللہ، سانٮ۪ن گۄنہن مغفرت۔ خدایا، سانٮ۪ن گۄنہن مغفرت۔ کبیر گۄناہ کر معاف، صغیر گۄناہ کر معاف۔ پتہٕ فرموو، ییٚلہِ یہِ ہن چھُ مۄکلاوان پروردگار ؤنِتھ، اَمہِ پتہٕ چھُ دوٚیِم پہلو، رۄب دپان، هل من مسترزق فارزق له۔ چھا کانٛہہ تۄہہِ منٛز رزق ژھانڈن وولا؟ آز دِیَس رزق ذاتِ پاکِ حضرت اللہ۔ دَپ، اَتہِ چھُ مغفرت تہِ ژھانڈُن ضروٗری۔ چھا کِنہٕ نہ؟ اَمہِ پتہٕ چھُ یہِ رۄب دَپان، چھا کانٛہہ رزق ژھانڈان، بہٕ دِمَس رزق۔ آز کٲنٛسہِ ما رزقس کمی؟ چھا کانٛہہ رزقٕچ براتھا ژھانڈان، بہٕ ہُرراوَس؟ وۄنۍ یِمن آسہِ ضروٗرت، تِم ژھانڈن۔ دوٚپُس، زدنا رزقنا یا رزاق، زدنا رزقنا۔ اے خدایا، سٲنِس رزقس کر ہُرٮ۪ر۔ خدایا، سٲنِس رزقس ہُرٮ۪ر۔ یتھ جماعتس عمرن برکت۔ نبی صٲب اعلان کران، کیٛاہ کیٛاہ چھُے خدا ونان۔ اَمہِ پتہٕ چھُ ترٛیٚیِم دُعا۔ ترٛیٚیِم چیٖز چھُ رۄب کران آلو اَملہِ آسمان پٮ۪ٹھ۔ دپان چھُن، هل من مبتل فأعافيه۔ نبی صٲبنٮ۪ن کلامن سون زُو قربان۔ دوٚپُن، آز ہا چھُے خدا ونان، هل من مبتل فأعافيه۔ ہتا چھا کانٛہہ مُصیبتو ووٚلمُت، آز کرن مُصیبتو منٛز آزاد۔ خدایا، آز کر مُصیبتو منٛز آزاد۔ آز کر غمو منٛز آزاد۔ آز کر پریشٲنیو منٛز آزاد۔ آز یتھ جماعتس یِم تہِ غم تِم کر دوٗر۔ آز دِ غمن ادلہِ بدل شٲدۍ۔ یِم نوجوان چھِ آمٕتۍ، یا اللہ، آز دِ غمن ادلہِ بدل شٲدۍ۔ رۄبا، ژٕ چھُکھ ونان، چھا کانٛہہ مُصیبتو ووٚلمُت؟ اَسے غمو تہٕ پریشٲنیو نال ووٚلمُت۔ اے رۄبا، آز کر غمو منٛز آزاد۔ مٔنٛگِو۔ آز کر پریشٲنیو منٛز آزاد۔ اَمہِ پتہٕ چھُ رۄب دَپان، ألا هكذا، ألا هكذا۔ وۄنۍ چھُنہٕ یِمے یوت چیٖز وَنان رۄب، اَتہِ پٮ۪ٹھ چھُ رۄب آز یہِ تہِ وَنان، چھا کانٛہہ قرض دارا؟ آز یِمَس برکرم قرضس کرس ادا۔ یُس آسہِ سُہ کرِ آلو۔ یُس قرضن آسہِ ووٚلمُت، از کرٮ۪س پروردگار قرضس نکھٕ۔ أسۍ سوزٮ۪س تمام دولت، از بنٮ۪س قرضس ادٲیی۔ بیٛاکھ آلو چھُے دِوان، چھا کانٛہہ بٮ۪مار گوٚمُت؟ از چھُس رۄب دپان، منٛگ شفا۔ از یی خداے سُنٛد رحمت برجوش، از کری پروردگار تمام مرضن شفا۔ دوٚپُس، عرشہِ کیٛاہ گاہ، از ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ اے رۄبا، لاعلاج بٮ۪مارن شفا۔ یُتُے چھُنہٕ وۄنۍ کینٛہہ، چھا کانٛہہ کورِ مولا، یَس نہٕ وۄنۍ خریٖدٲری کورِ گژھان، آز یِن، آز کَرٕ بہٕ تٔمۍ سُنٛد چارٕ پانے۔ اے رۄبا، کورِ مالٮ۪ن سوزنَس خریٖدٲری۔ منٛگان تِم کرُکھ آباد۔ یا اللہ، ییٚمہِ جماعت چہِ کورِ بیٚنہِ، ربا، یِم نکھٕ آسہٕ تِم آباد۔ خدایا، سانہِ بیٚنہِ کرُکھ آباد۔ یا اللہ، یُتُے چھُکھا ونان، بیٚیہِ ما چھُکھ ونان کینٛہہ؟ دوٚپُن، نہ، نہ، بیٚیہِ چھُس آلو کران۔ کانٛہہ ما چھُ پریشان؟ اولادا ما چھُ ژھانڈان کانٛہہ؟ ییٚمِس دکہٕ چھُ لوٚگمُت، پرٛاران چھُ۔ خداے سٕنٛدِس رحمتس کر یِیَم اولاد، کر یِیَم گرس بہار، کر یِیَم دٔدمٕتِس سبزار۔ ربا کرُن کیٛاہ چھُس؟ دوٚپُن، آز یہِ شبِ برٲژ منٛز اتھٕ کڑ نٮ۪بر۔ وَلہٕ وَن خدایس، یتھ شبِ برٲژ منٛز آز سوزی اولاد۔ آز دپوس ربا بے اولادن اولاد۔ یِم بیٚنہِ زیرِ نظر بے اولاد تِمن اولاد۔ یِمن تمنا تِمن۔ یا اللہ، یتھ گامس منٛز چھِ واریاہ بیٚنہِ بے اولاد۔ آگاہ تِمن بیٚنٮ۪ن سوز اولاد۔ آگاہ تِمن بیٚنٮ۪ن سوز اولاد۔ یتھ جماعتس منٛز چھِ واریاہ جوان۔ اتھ دٲرۍ دٲرۍ ودان پننہِ پننہِ آیہِ۔ سکوٗنٕے چھُکھ نہٕ، اولادٕے چھُکھ نہٕ بنان۔ یا اللہ، أسۍ سوزُکھ اولاد صالح۔ عرش والیا، أسۍ کر یِہُنٛد چارٕ۔ آگاہ سوز بے اولادن اولاد۔ یِم چھِو بٲے، تُہۍ چھِو نا؟ یُس بے اولاد آسہِ، ہمساے، حق ہمساے رشتہٕ دٲری منٛز چھِ واریاہ بے اولاد۔ اگر تُہُنٛد آمیٖن قبوٗل گژھِ، تۄہہِ کیٛاہ کٔمی گژھِوا؟ یِمن سوٗزمٕتۍ چھُ خۄداے زَن ہایہِ ہے یِمن تہِ بہار، یِمن تہِ زَن اَنہِ ہے گَٹہِ منٛز گاش۔ کٔڑِو اَتھٕ نٮ۪بر۔ بوز یا اللہ، بے اولادن اولاد، آگاہ بے اولادن اولاد۔ ربا یِمن سوٗزِ تِمن پوشناو، یِمن سوٗزِ تِمن ہاو بہار۔ ربا أدۍ کر سبابن اولادن ہُنٛد بہار عطا۔ ربا یِمن سوٗزِ تِمن پوشناو، یِمن سوز نجی تِمن کر عطا۔ آز یتھ جماعتس نارن گُلزار، آز امن و امان عطا، آز کر سکوٗن عطا، آز دِلُک قرار عطا۔ یہِ جماعت کرُن آباد۔ رحمت کے نبی، بیٚیہِ کیٛاہ چھُ یہِ رۄب وَنان اوٚتَن ؤسِتھ؟ دوٚپُن، رۄب چھُے دَپان، چھا کانٛہہ میٛٲنۍ رحمت ژھانڈن وولا؟ آز کرن پننہِ رحمت سۭتۍ مالا مال۔ أسۍ دَپوس، رۄبا، أسۍ چھِ سٲری چانہِ رحمتٕکۍ طلبگار۔ آز کر پنٕنۍ رحمت عطا، آز کر پنٕنۍ برکت عطا۔ اے ٹاٹھہِ نبیا، کیٛاہ چھُ ونان خداوندِ قدوٗس تہٕ کوٚتام چھُ ونان؟ دوٚپُن، یا چھُ واریاہ چیٖز ونان رۄب، تۄہہِ چھُوا ضروٗرت، بہٕ کرہو عطا۔ مگر کوٚتام چھُ ونان، تۄہہِ چھا پَے؟ حتى مطلع الفجر، یوٚتام صُبحن طلوع آفتاب گژھِ، اوٚتام چھُ رۄب اولِ آسمان کرٛٮ۪کہٕ ناد لایان، اوٚتام چھُ آلو کران۔ ییٚلہِ آفتاب طلوع گژھِ تہٕ یہِ فایل گژھِ بنٛد۔ ییٚمۍ یہِ موٚنگمُت آسہِ، تہِ آسہِ گوٚمُت درٕج۔ ییٚمۍ یہِ ژھونڈمُت آسہِ، تٔمِس آسہِ میلیومُت۔ یا اللہ، آز نارس گُلزار، آز ییٚمہِ شبِ برٲژ ہٕنٛدِس رحمتس امیدوار، آز ییٚمہِ کِس برکتس امیدوار۔ عرش والیا، نارس کر گُلزار۔ ٹاٹھہِ نبی، بیٚیہِ کیٛاہ چھُ یتھ رٲژ گژھان؟ اورٕ فرمو رحمتٕکۍ تاجدارن، بڑِ پٔرِو صلی اللہ علیہ وسلم۔ دوٚیِم پہلو بیٚیہِ چھُ دوٚیِم حدیث بہٕ بیان کران، بروایت حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہ الکریم فرماوان۔ اگر تُہۍ أکِس أکِس کتھِ سٔنِو، دوٚیِم حدیث چھُ حضور فرماوان، دوٚپُن، یہِ چھِ سۄ راتھ۔ شاباش۔ یہِ چھِ سۄ راتھ، یتھ رٲژ منٛز چھُ یِوان لیکھنہٕ یُس ؤریَس منٛز بچہِ زیٚوِ۔ یُس ؤریَس منٛز وۄنۍ بچہِ زیٚوِ، تٔمِس بچہِ سُنٛد ناو چھُ گژھان أزچہِ رٲژ منٛز درٕج کہِ یہِ بچہِ ہسا نی ماجہِ نِش جنم، أمِس چھُ دُنیاہس یُن۔ اور یہِ تہِ چھُ أزۍ فٲصلہٕ گژھان، کس چھُ انتقال، کُس مرِ یتھ ؤریس برونٛٹھ کُن بیٚیِس شیٚیہِ برٲژ تام، تٔمۍ سُنٛد ناو تہِ چھُ گژھان أزۍ درٕج۔ وۄنۍ سٔنِو تُہۍ أتھی۔ اولاد دیُن ؤریس، یہِ فٲصلہٕ کر گژھان؟ اگر کٲنٛسہِ موت یی ؤریس، یہِ چھُ لیکھنہٕ یِوان کر؟ وۄنۍ چھُ کوٗشِش کرٕنۍ۔ دۄشوے چیٖز چھِ منٛگٕنۍ۔ خۄدایَس دَپو، مولا، یِم اولاد چھِ تِمن اولاد، یِمن سوٗزِتھ تِمن ہٲیِن بہار۔ اَمہِ پتہٕ چھُ بیٛاکھ وۄنۍ، یُس مرُن چھُ، ہلاک چھُ گژھان کانٛہہ، یہِ تہِ چھُس مُقرر گژھان أزۍ۔ مگر حضوٗرو فرموو، تقدیٖر چھُنہٕ بدلان، مگر دُعا سۭتۍ۔ کمہِ سۭتۍ؟ تقدیٖر چھُنہٕ بدلان کینٛہہ، مگر بدلان چھُ یہِ دُعا سۭتۍ۔ محفلہِ منٛز ما آسہِ کانٛہہ نیکوکار؟ اَتہِ دَپو، اے عرشِکۍ آقا، یتھ جماعتس عمرن برکت، یتھ جماعتس رزقس ہُرٮ۪ر، سٲنِس اہل و عیالس سان۔ کیٛاہ پتہ بیٚیہِ ؤری کُس آسہِ یتھ شیٚیہِ برٲژ منٛز زِندٕ، کُس آسہِ درٛامُت۔ مگر رۄبا، یِہوٚے شبن ہٕنٛدۍ وسیٖلہٕ اَسہِ کر عطا رزقٕچ برات، یِمن جوانن عمرِ دراز۔ خدایا، کرُکھ عطا عمرِ برکت، اہل و عیالس سان۔ خدایا، اہل و عیالس سان۔ یہِ چھُ سورُے أزۍ گژھان درٕج، اولاد زیُن تہِ، مرُن تہِ۔ یِم سٲری چیٖز، اگر کٲنٛسہِ رِزقس کٔمی آسہِ گٔمٕژ، از گژھٮ۪س درٕج رِزق ہُرٮ۪س۔ مگر یہِ گژھٮ۪س تیٚلہِ، ییٚلہِ یہِ منٛگہٕ منٛگ خۄداے سٕنٛدِ بارگاہہِ اندر منٛگہِ ژھانٛڈِ۔ گوٚو، یِمن چیٖزن کُن ییٚلہِ أسۍ نظر کرو، اتھ منٛز چھُ یہِ پہلو یِوان۔ نبی رحمت صلی اللہ علیہ وسلمن آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ ٲسِو روزدر روزان؟ راتس ٲسِو کران شب، اقوم لیلہا، راتس ٲسِو روزان قیامس منٛز، واصوم یومہا، صبحن پٲٹھۍ ٲسِو روزان روزدار۔ یا رسول اللہ، تُہۍ کِتھ پٲٹھۍ ٲسِو روزدار روزان صبحس؟ امیُک مقصد کیٛاہ اوس؟ فرمووُکھ، میانیو صحابو، بہٕ اوسُس روزدار روزان امہِ موٗجوٗب کہِ ییٚمہِ ساتہٕ میون موت یی لیکھنہٕ، انتقال یی لیکھنہٕ، بہٕ گوٚژھُس تَمہِ ساتہٕ آسُن روزدار، روزن ہٕنٛدِس حالتس منٛز۔ ییٚلہِ رحمتُک نبی پسنٛد کرِ میون موت، میون انتقال ییٚلہِ لیکھنہٕ یی، سُہ گوٚژھ یُن روزن ہٕنٛدِس حالتس منٛز لیکھنہٕ۔ أسۍ کوٗتاہ گژھِ روزدار روزُن؟ اَسہِ نِش کۭژاہ گٔژھ اَتھ عظمت تہٕ برکت آسٕنۍ؟ تہٕ بہرحال، یہِ کتھ تہِ تھٲیِو یاد۔ وۄنۍ آو نہٕ کانٛہہ وٕچھِتھ، شیٚیہِ برٲژ منٛز پرُس کۭتیاہ ٲسۍ، کُس کتٮ۪ن اوس شب کران، یہِ چھُنہٕ ضروٗری ییٚتی ٲسیا کران، نہ۔ کانٛہہ آسہِ ہا لۄکچہِ مجلس، کانٛہہ آسہِ ہا بجہِ مجلس، یا کٲنٛسہِ آسہِ نہٕ کوٚرمُتُے، سُہ آسہِ ہا گرس منٛز۔ مگر وٕنکٮ۪ن آسن کۭتیاہ تِم، یِم پرُس شبس منٛز زِندٕ ٲسۍ، وٕنکٮ۪ن چھِ قبرن منٛز۔ اَسہِ منٛز کیٛاہ پتہ چھُ بیٚیہِ ؤری کُس آسہِ شیٚیہِ برٲژ منٛز، کٔمۍ آسہِ انتقال کوٚرمُت۔ اَمی چھُ یَتھ شیٚیہِ برٲژ، یَتھ أسۍ سٲنۍ پرٛٲنۍ وَنان، ہے، آز چھِ ژۄٹہٕ واٹھ، تِم ٲسۍ لاران خۄداے سٕنٛدِ بارگاہہِ منٛز کران زارٕ پار۔ خۄداوندِ قدوٗسَس منٛگان، رۄبا، سٲنِس رِزقَس کر ہُرٮ۪ر، برکت کر عطا۔ تَمی چھِ یَتھ شیٚیہِ برٲژ منٛز أسۍ تہِ یِوان۔ یہِ چھِ سٲنۍ شیٚیہِ برات۔ حدیث پاک چھُ ترمذی شریفس اندر، ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ فرماوان، دپان، اکھ دۄہ بنیو نمازِ خۄفتن کوٚر ادا جناب محمدی صلی اللہ علیہ وسلم۔ ہُشار چھِوا تُہۍ؟ حضور علیہ الصلوۃ والسلام کوٚر نمازِ عشاء ادا، نمازِ خۄفتن مۄکلووُکھ پٔرِتھ۔ ییٚلہِ نمازِ عشاء ادا کوٚر رحمتٕکۍ نبیَن، اَتی آیہِ پننِس حجرے پاکس منٛز حجرے ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ حضور علیہ الصلوۃ والسلام عائشہ سٕنٛدِس حجرے پاکس منٛز آے، عائشہ صدیقہ چھِ انتظار پننِس سرتاجس، پننِس دل کِس قرارس محمد عربیس۔ تاجدارس چھُ انتظار نبی صٲبن ہُنٛد تشریف، نمازِ عشاء ادا کرنہٕ پتہٕ۔ ترمذی شریفُک حدیث پاک، دپان رحمتُک نبی تھاوان تشریف، امہِ پتہٕ چھُ پننہِ گھر واجنہِ سۭتۍ گفتگو کران، کلام لوٚگ رحمتُک نبی کرنہِ پننہِ گھر واجنہِ سۭتۍ۔ اما کلام کران کران گوٚو ٹایم گوٚو واریاہ ہیوٚر۔ اتی فرموو تاجدارن، عائشہ، ترٲیِو تیٚلہِ بستر، آرام کرو۔ کیٛاہ کرو؟ ترٲیِو بستر، آرام کرو۔ عائشہ صدیقہ ؤژھ تھوٚد، بستر ترٛووُن، مگر یہِ بستر ٲس عائشہ ترٛاوان۔ منٛزٕ ییٚلہِ نبی صٲبس اوس باسان عائشہ چھِ تھٔچمٕژ، عائشہ ٲس بِہِتھٕے آسان، نبی اوس پانے ترٛاوان۔ دپان اوس، عائشہ، آز آیہِ تھکاوٹ زیادٕ، آز ترٛایہِ نبی پانے۔ أسۍ چھِ دپان، وَلہٕ یہِ کھوٚت تہِ کھوٚت، نۄشہِ یہِ چھُ مٔلۍ ہیٚژمٕژ، یہِ گوٚو أمۍ سٕے ترٛاوُن۔ مگر رحمتُک نبی دپان، بہٕ اوسُس پننہِ گرٕ واجنہِ سادن پنُن بستر ترٛاونس۔ أمِس ٲس منٛزٕ تھکاوٹ آسان، تھوٚد اوس رحمتُک نبی وۄتھان، اَمہِ پتہٕ اوس پانے تِم بانہٕ چھلان، یِمن منٛز کھٮ۪ن چٮ۪ن ٲسۍ تناول کران۔ یہِ دِژ رحمتٕکۍ نبیَن اُمتس تعلیٖم۔ دپان اوس، عائشہ، تھکاوٹ آیہِ زیادٕ، وَلہٕ قرار کھنٛڈ نبی چھلہِ پانے یِم بانہٕ۔ یُتُے نہٕ کینٛہہ، منٛزٕ اوس نبی صٲب دپان عائشہس، عائشہ، تھکاوٹ چھے، ڈُوَن پھش چھُے دیُن، وَلہٕ نبی دی پانے۔ اگر ژےٚ وَنی خاندارِنۍ، مےٚ چھُ کمرس تکلیف، ڈُوَن پھش دِ، اَمی ساتہٕ چھُ أمِس بِچارِ مالِنۍ نیرُن۔ ہے، ژےٚ ووٚنتھا خاندارس ڈُوَن پھش دِ؟ نبی چھُ یورے ونان عائشہ، عائشہ، تھٔچمٕژ چھکھ، بہٕ دِمہٕ ڈُوَن پھش۔ وَلہٕ آز چھلے بہٕ بانہٕ، وَلہٕ آز بنایہِ نبی ژوٚٹ تہِ پانے، تھکاوٹ چھے نا۔ یہِ چھُ تعلیٖمِ اُمت، محبتُک تقاضہٕ ہیٚچھناوان محمد عربی پننہِ خاندارنہِ سۭتۍ۔ اور تِمن گُپنن کیٛاہ ونو، تِمن دٔرِندن کیٛاہ ونو، یِمن نہٕ پننہِ خاندارنہِ ہُنٛد ماے محبت چھُ پتہ۔ یِم تمہِ پتہٕ تہِ چھِ غلط کامٮ۪ن لٔگمٕتۍ۔ یِمن خاندارنٮ۪ن تِم چھِ سیوٚد چارپا، یِم پننٮ۪ن خاندارن بے قدری کٔرِتھ۔ فرموو نبی رحمت صلی اللہ علیہ وسلمو، فرموو، جنتٕچ خۄشبوے تہِ گژھِ نہٕ تٔمِس محسوٗس، ییٚمِس خاندارنہِ خاندار ناراض آسہِ۔ دوٚپُکھ، جنتُک مُشُک تہِ لگٮ۪س نہٕ کینٛہہ۔ اتھ چھنہٕ جنتس منٛز دٲخلہٕ گژھنٕچ۔ ییٚمِس خاندارنہِ خاندار ناراض آسہِ، پتہٕ کرِ راتھ کیُتھ انتقال، تٔمِس خاندارنہِ یی نہٕ جنازٕ تہِ کِہیٖنۍ۔ تٔمِس یی نہٕ جنازٕ تہِ کِہیٖنۍ، یۄس ناراض آسہِ، کیٛازِ تس چھِ لعنت آسان راتس برسن، یس خاندار ناراض آسہِ۔ اور أمِس خاندارس تہِ چھُ خیال، یِم پٲٹھۍ خاندارنہِ ہٕنٛدۍ حقوٗق چھِس، یِتھ پٲٹھۍ چھِ أمِس خاندارس تہِ خاندارنہِ ہٕنٛدۍ۔ أمِس تہِ چھُنہٕ ظُلُم خاندارنہِ پٮ۪ٹھ کرُن، أمِس تہِ چھُ زانُن، یہِ چھِ مےٚ اکھ بکوٹ اکھ بنیمٕژ، یہِ چھُنہٕ أمِس زانُن کینٛہہ، یہِ چھِ مےٚ خدمت گُزار۔ أمِس چھُ أمِس پیار محبتہٕ سان بکار۔ کُنہِ ساتہٕ آسہِ أمِس تکلیف، دَپہِ، مےٚ چھُ تکلیف، بہٕ ہٮ۪کہٕ نہٕ یہِ کٲم کٔرِتھ۔ أمِس چھےٚ لوٗر تُلٕنۍ تہٕ چوب دِنۍ، ژٕ کیٛازِ کَرٮ۪کھ نہٕ؟ نہ، نبیَن دیُتُے درس، دوٚپنَے، نہ، ییٚلہِ تھکان ٲسٕے مےٚ گرٕ واجِنۍ عائشہ صدیقہ، نبی صٲب اوسُے پانَے کران کٲم۔ ییٚلہِ رحمتُک نبی اَسہِ یہِ درس دی، شبِ برٲژ ہُنٛد درس چھُنا یِہوٚے؟ اَسہِ چھُنا نبی سٕنٛدۍ سُنت کرٕنۍ زِندٕ؟ اَسہِ چھُنا نبی سٕنٛدۍ طریٖقہٕ کرٕنۍ زِندٕ؟ نبی صٲبٕنۍ پسندیدٕ عملہٕ کرنہِ زِندٕ؟ تیٚلہِ چھے ژےٚ شبِ برات مناوٕنۍ، ییٚلہِ ژٕ پننہِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق برابر کرکھ۔ اکھ انسان دی ایذا گرٕ واجنہِ بلا وجہ ہنگتہٕ منگس منٛز، پتہٕ یی شب کرنہِ، تس بنہِ نہٕ ییٚتہِ معٲفی کینٛہہ، یوٚتام نہٕ یہِ پننہِ گرٕ واجنہِ معٲفی منگہِ۔ لہذا گژھن یِم چیٖز تہِ تھاوٕنۍ، یہِ پیٚیہِ اَتٮ۪ن ضمنن کتھ یاد۔ حضور ٲسۍ عائشہ ہس فرماوان، عائشہ، تھکاوٹ چھے، وَلہٕ یہِ کٲم کرِ رحمتُک نبی۔ آز فرموو نبی صٲبن اورے، عائشہ ترٲیِو بستر۔ آز چھِ عائشہ ٹھیٖک صحتس منٛز، آز چھنہٕ تھکاوٹ زیادٕ۔ حضورو کوٚر یورے خوشی ہُنٛد اظہار، فرمووُس، عائشہ ؤتھِو ترٲیِو بستر، أسۍ کرو آرام۔ آرام دِنیو تۄہہِ تہِ حیات نبی، اہل و عیالس سان۔ نِندرٕے ہوت چھنہٕ آرام۔ آرام چھُ أمِس دِلُک سکوٗن آو۔ اَسہِ نِش چھُ کٲشِر الفاظن منٛز آرام، ییٚلہِ أسۍ نِندٕر پیٚیہِ، أسۍ گژھو صُبحن آفتاب کھٔسِتھ ہُشار، اَسہِ گوٚو آرام، سُے نہ حظ مےٚ آو آرام۔ کیٛاہ شیطانن چھوٚک نا مٕتھٕر؟ یُس آفتاب کھٔسِتھ ووٚتھ، حضوٗرو فرموو، أمِس چھُ شیطان چھکان مٕتھٕر کران، اَدٕ چھُ یہِ پتہٕ ہُشار گژھان، آفتاب کھٔسِتھ۔ أسۍ چھِ دَپان، تَمی دۄہ آو، ییٚمہِ دۄہ أسۍ آفتاب کھٔسِتھ وۄتھو، أسۍ چھِ دَپان، أزۍ یوت کوٚر مےٚ۔ منٛدچھان چھِنہٕ أسۍ یہِ وَننَس نٮ۪برٕ کَنہِ بیٚیہِ 10 منٛز، ہے، بہٕ وَنہٕ ژےٚ آز 10 بَجہِ نِندرِ، آز آو آرام۔ مانَس تہِ چھَنہٕ یہِ گژھان اَسہِ۔ تِمن صحابہ صٲبن ہُنٛد حال کیٛاہ؟ یِم یِوان ٲسۍ، دَپان ٲسۍ، آز گوٚو تہجُدٕے قضا، آز پیوٚو تہجُدٕے، آز روو تہجُد۔ اَکہِ لَٹہِ تہجُد، فرض چھَنہٕ ذِکرٕے۔ نفلن ہُنٛد چھَنہٕ ذِکرٕے۔ اچانک اوس کُنہِ ساتہٕ پٮ۪وان، دۄہس ٲسۍ وۄتھان صحابہ صٲب، دَپان ٲسۍ، آز پیوٚو تہجد نٮ۪ماز۔ أسۍ چھِنہٕ فرض پران۔ بیٚیہِ چھُ یِوان صُبحن سڑکہِ پٮ۪ٹھ، دَپان چھُ، مےٚ کوٚر آرام۔ ہُہ، ژےٚ چھے یِہوٚے نِندرِ أچھ چھے ژےٚ، پھۄکھ چھُے کھوٚتمُت، نِندرا چھَتھ کٔرمٕژ، دَپان، بہٕ اوسُس 10 بجہِ تام شۄنٛگِتھ۔ منٛدچھ تہِ چھَس نہٕ وۄنۍ گژھان، شرما تہِ چھَس نہٕ، کیٛازِ بِذٲتی چھُ أمۍ سُنٛد دِل گوٚمُت سیاہ۔ ؤنِو سٲری، دِل چھُ گوٚمُت سیاہ۔ یہِ کَمہِ سۭتۍ گوٚو أمِس؟ یہِ دِل یُس سیاہ گژھان، یہِ کَمہِ سۭتۍ گژھان؟ گۄنہو سۭتۍ۔ کَمہِ سۭتۍ؟ ؤنِو کَمہِ سۭتۍ؟ یہِ فرموو نا نبی صٲبن حدیث پاکس منٛز، فرموون، اِنسان ییٚلہِ گۄناہ چھُ کران، کیٛاہ چھُ کران؟ گۄناہ۔ گۄناہ ییٚلہِ أمۍ اکھ کوٚر، أمِس پیوٚو دِلس داغ۔ کتھ پیوٚس داغ؟ اکھ داغ۔ امہِ پتہٕ کوٚرُن دوٚیِم گۄناہ، کٔژ داغ گٔے؟ ترٛےٚ گۄناہ۔ 100 گۄناہ کٔرۍ أمۍ، کٔژ داغ گٔیَس؟ اچھا، اچھا۔ اللہ تعالیٰ کَرِ مہربٲنی۔ 100 گۄناہ کَرِ اِنسان، 100 داغ پیوٚو۔ وۄنۍ یُس کران کران گوٚو، شُمار تھوٚوُن نہٕ، گرٛنٛدان تہِ ما چھَس، یِم چھُ کران گۄناہ، أمِس چھُ باسان بہٕ چھُس نہٕ کرنٕے۔ حضوٗرو فرموو صلی اللہ علیہ وسلم، ییٚلہِ گۄناہ کران کران گوٚو، داغ بڑیو، داغ بڑیو، دِل گوٚو، مۄکلیو نا وۄنۍ۔ وۄنۍ چیٚیہِ یہِ شراب، أمِس باسہِ نہٕ گۄناہٕے۔ یہِ چھُ لۄکٕٹ کٲم أمِس باسان، دَپان شراب، ہو ژےٚ ہا چیوٚتھ شراب۔ أمِس چھُنہٕ وۄنۍ گرٛین گژھان، کیٛازِ دِل چھُ گوٚمُت سیاہ، مۄکلیومُت۔ ہے ژےٚ ہا کٔرٕتھ بدکٲری، أمِس کیٛاہ نیرِ؟ یِتھ پٲٹھۍ کٲفرن گوٚو، تِمن ووٚن ربن، فی قلوبہم مرض، یِمن چھُ دِلس منٛز بٮ۪مٲرۍ، دود، فزادہم اللہ مرضا، یِمن چھُ یہِ دود بڑان۔ تِمن اوس نبی ہاوان معجزات، تِم ٲسۍ دَپان، ہذا سحر مبین، دود اوس نا بڑان۔ تِمن ٲسۍ نہٕ نبی سٕنٛدۍ کمالات اَتھِ یِوان، تِمن اوس نبی ہاوان تھزر تہٕ بجر، ہُم ٲسۍ بیٚیہِ دَپان، یہِ گوٚو جادوگری۔ تِمن اوس نہٕ یہِ سکوٗنا میلان، تِم ٲسۍ کرٛٮ۪کہٕ دِوان، یہِ گوٚو جادوگری۔ دراصل اوس دود بڑیومُت، تِم ٲسۍ مرضن ختم۔ تِتھَے پٲٹھۍ چھُ، ییٚمۍ گۄناہ کٔرۍ، گۄناہ کٔرۍ، دِل گوٚو سیاہ۔ وۄنۍ چھُ صُبحن نیران 11 بجہِ وۄتھان نِندرِ، دَپان چھُ گامکٮ۪ن برادری سڑکہِ پٮ۪ٹھ، آز آو آرام، آز ووٚتھُس بہٕ 11 بجہِ نِندرِ۔ اگر مولوی صٲب وۄنۍ کُنہِ جایہِ کُنہِ گامَس منٛز دَپہِ، بہٕ حظ ووٚتھُس 10 بجہِ نِندرِ، پوٚز ؤنۍ زیو، نٮ۪بر دِیِو سا نیرنہٕ۔ نہ۔ اَکہِ دۄہ چھُ مولوی صٲبَس کُنہِ دۄہ نِندٕر پٮ۪وان۔ شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن چھُ بہٕ شُر پتہٕ۔ ییٚلہِ مولوی أزِکۍ وٕچھُو، لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِنا، 18 وُہٕرۍ، 20 وُہٕرۍ بچہِ چھِ بِچٲرۍ اِمامت کران، چھِنا؟ مگر پتہٕ وٕچھِو گامس منٛز کٕم کٕم بُزرگ چھِنہٕ یِونٕے۔ پتہٕ ییٚلہِ أمِس لۄکٹِس بچس، 18 وُہٕرِس، 20 وُہٕرِس بچس پیٚیہِ نِندٕر اَکہِ دۄہ آوٕے نہٕ۔ ہے، پونٛسہٕ چھُس نہ دِوان۔ سُہ کتہِ چھُ شۄنٛگِتھ؟ نِندٕر چھَس پیٚمٕژ۔ یہِ گوٚو مولوی آسُن۔ مگر یہِ چھُنہٕ أسۍ سَنان کینٛہہ۔ اما اَسے ٲسۍ مٲلۍ ماجہِ تہِ گرِ شۄنٛگتھٕے۔ تِم ٲسۍ 10 بجہِ ؤتھۍ نِندرِ۔ بٕڈِ بب سٲنۍ چھِ شۄنٛگتھٕے، کیٛازِ بِچور لۄکُٹ۔ اَکہِ دۄہ گٔیَس، پیٚیَس نِندٕر، لۄکُٹ چھُ۔ نِندٕر چھِ موتٕچ بیٚنہِ، یہِ ہیٚکہِ پٮ۪تھ نِندٕر، گوٚو نہٕ بیدار۔ أسۍ وَنو نہٕ أمِس مولوی صٲبَس چھُ شۄنٛگ۔ نہ، کُنہِ ساتہٕ گژھِ بشریتُک تقاضہٕ، أمِس پیٚیہِ نِندٕر۔ ہُہ چھُنہٕ منٛدچھان لُکن اعلان کرنس، بہٕ ووتُس 10 بجہِ۔ مولوی صٲب چھُ بِچور کُنہِ ساتہٕ پھَٹہِ گوٚمُت، سُہ چھُ تیٚلہِ تہِ وۄتھان سۭتی، 10 مِنٹ، 15 مِنٹ گژھنس پتھ برونٛٹھ یا اوٚڑ گٲنٛٹہٕ، تیٚلہِ چھُس تھر آسان دَپان، آز گوس نہٕ مسجد، مُقتدی آسان دَپان، نٮ۪مازٕے پَران۔ سُہ چھُ بِچور اَتھ کُن تہِ آسان۔ گوس ٹینشن، مگر فِکر چھس۔ ہم تۄہہِ یُس عام نفر چھُ، تٔمِس چھُنہٕ یہِ غما وما، تٔمِس چھُنہٕ ٹینشنٕے ہیوٚتمُت، تٔمِس چھَنہٕ یہِ فِکرِ ہیٚژمٕژ۔ دراصل چھُ دِل گوٚمُت، ؤنِو لول صاحب، دِل گوٚمُت۔ حضور علیہ الصلوۃ والسلام آو عرض کرنہِ، ٹاٹھہِ نبی، اگر وۄنۍ گۄناہ گارن گۄناہ کٔرۍ، یہِ دِل گوٚو سیاہ، یہِ دِل مۄکلیو، أمِس ہے دِلس کرو صفٲیی۔ أمِس کِتھ پٲٹھۍ گژھِ صفٲیی، ییٚمہِ سۭتۍ أمِس یہِ دِل أمِس کیٛاہ کرو؟ دوٚپُن، ذکر اللہ۔ ؤنِو سٲری، ذکر اللہ وبتلاوة القرآن۔ ٹٲٹھۍ نبیَن دیُت نُسخہٕ اورَے، رحمتٕکۍ نبیَن دیُت علاج اورَے۔ بانس لٔج کھَے، بانس لٔج کھَے، کرٛہُن گوٚو، یہِ تُل یہِ نیوٗ کھارس نِش، دَپان، یَتھ کَرٮ۪کھ کَلاے، یَتھ گژھِ کَلاے سۭتۍ صفٲیی، أنٛدرٕ نیرِ چمک نٔنۍ، یہِ گژھِ سرکہٕ برق، یہِ چھُ زامتٕرِس بانہٕ نیُن بوٚڑ کُن، یہِ گژھِ چمکُن کھَیہِ دار ماچھ زامتٕرِس نیُن، یہِ گژھِ شوٗبہِ دار بانہٕ آسُن، یَتھ منٛز أسۍ سیُن تھاوو۔ اَسے چھُ زامتٕرِس بوٚڑ کَے یہِ تھاوُن سیُن یَتھ منٛز۔ مگر یہِ چھُنہٕ کھَیہِ دار۔ پسنٛد چھُوا کران؟ تَلہٕ سا نِیا کانٛہہ کھَیہِ دار بانہٕ زامتٕرِس برونٛٹھ کُن سیُن ہٮ۪تھ؟ تیٚلہِ کیٛاہ کٔرِو پسنٛد؟ گۄڈٕ چھُ خانٛدرٕ برونٛٹھٕے دَپان، بانہٕ کَتھ کَتھ چھِ کَرٕنۍ؟ اَتھ کیٛازِ لَگن نہٕ 20,000؟ کَتھ؟ تُہۍ چھِوٕے نہٕ ییٚتہِ کِنہٕ نِندرِ سۭتۍ چھِو؟ تُہۍ روٗزِو ییٚتۍ۔ کَتھ چھُو کران کَلاے؟ کیٛازِ؟ یَتھ منٛز چھُ زامتٕرِس نیُن، سیُن نیُن یا بَتہٕ کھیوٚن بانَس منٛز، أسۍ کیٛاہ چھِس تھاوان کٔرِتھ؟ کَلاے۔ کیٛازِ اَمہِ سۭتۍ روزِ عزت۔ ہُہ عزت سونٛچ نہٕ کٲنٛسہِ ٲخرتُک یوت۔ ییٚلہِ رحمتُک نبی کری تھپھ، دپی، میانہِ اُمتیا کۭژاہ نٮ۪ماز ژھٕنِتھ ترٲیِتھ؟ مےٚ دپیاوُے، وقرۃ عینی فی الصلاۃ، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک ٲس نا نٮ۪ماز۔ ژٕ کیٛازِ اوسُکھ نہٕ پران؟ ژےٚ سوٗزتھا زامتٕرِس بانس، تتھ کریایتھ کلاے، دوٚپُتھ، مےٚ روزِ عزت زامتٕرِس نِش۔ یہِ ٲخرتُک اوسُے نا یاد، رۄبس برونٛٹھ کنہِ گژھِ رسوا، پیغمبرن برونٛٹھ کنہِ گژھِ رسوا، ملکن برونٛٹھ کنہِ گژھِ رسوا، ییٚمہِ عزتُک کیٛازِ اوسُے نہٕ خیال؟ مگر کتھ سمجھِو تُہۍ، بہٕ کیٛاہ چھُس ونان؟ وۄنۍ ییٚلہِ یِمن بانن گٔے کلاے، یہِ بانہٕ سجوو، مےٚ دوٚپ، یارٕ، یہِ کیٛاہ چھُ کرُن؟ دوٚپُن، زامتُر چھا کوٗر عیسیٰ؟ کانٛہہ تہِ یُس یِیَس گرس منٛز، یہِ چھُ ژھانڈان عزت، امہِ موٗجوٗب چھُ کلاے کران، مگر مقصد چھُس یتھ بانس کھَے کرٕنۍ دوٗر۔ کھَے کرٕنۍ۔ وۄنۍ انسانس کھَے لٔج یتھ دِلس منٛز، دِل گوٚو سیاہ، کرٛہُن گوٚو، یہِ چھُ شراب چٮ۪وان، أمِس چھُنہٕ باسان، یہِ چھُ چرس چٮ۪وان، أمِس چھُنہٕ باسان گۄناہ، یہِ چھُ بٔڑۍ بٔڑۍ گۄناہ کران، أمِس چھَنہٕ پتہ لگان کینٛہہ۔ یا اللہ، أمِس ہے کھَے کرو دوٗر۔ یہِ کٔمِس کھارس، یہِ کٔمِس وۄستادس نِش نِمہون یُس أمِس کلاے کرِ؟ أمِس تہِ چھا نارس منٛز یہِ پانہٕ دِلُک چھلُن؟ أمِس چھا یہِ دِل نارس منٛز ترٛاوُن؟ أمِس تہِ چھا کلاے کرٕنۍ؟ أمِس تہِ لگہِ نا پونٛسہٕ اتھ کلاے کرناونس؟ دوٚپُن، یہِ گوٚو دُنیٲیی، ییٚتہِ پونٛسہٕ لگنَے۔ مگر نانا، ژٕ یہِ میانہِ بارگاہہِ منٛز پونٛسو بغٲر، رۄبا، کرُن کیٛاہ چھُس؟ دوٚپُن، ذکر اللہ۔ ژٕ کر لا الہ الا اللہ، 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 لا الہ الا اللہ۔ ذکر اللہ وبتلاوة القرآن۔ رب دپان بانس کٔرِتھ، بانس کٔرِتھ کیٛاہ گوٚو وۄنۍ؟ ہے، وۄنۍ اگر بَرِ ہے سیُن، کۄکر پوٗت روٚنُتھ، وۄنۍ شوٗبہِ سُہ اَتھ منٛز۔ اگر اَتھ کھَے دارَس منٛز رَنہِ ہا، ژٕ ترٛٲوزِ اَتھ کٕم کٕم مصالہٕ، کٔمِس وازَس ہٮ۪کھ رٔنِتھ۔ مگر ییٚلہِ یہِ زامُت وٕچھِ کرٛہُن، ژٕ تھاوِ کُنُے، دَپہِ یہِ چھُ موٚکُر۔ اَتھ چھُ سیُن صاف رٔنِتھ، مگر بانہٕ چھُنہٕ سیٚزرَس منٛز، اوٚت بَرِ نہٕ سُہ، یہِ ترٛایہِ نہٕ یہِ کینٛہہ، یہِ کھیٚیہِ نہٕ یہِ کینٛہہ، أمِس گژھِ نفرت۔ مگر ییٚلہِ یہِ چمکٲیِتھ آسہِ، وۄنۍ نیوٗتھ ژےٚ یہِ کۄکر پوٗت، زامتُر چھُ خوشی سان تُلان۔ نہ صاف بانہٕ، چمک دِوان۔ یُس سیُن ژےٚ تھوٚوتھس، سُہ سیُن یہِ کھیٚیہِ وۄنۍ۔ وۄنۍ چھُنہٕ أمِس پرواے، کیٛازِ صفٲیی چھَنا۔ ژٕ تہِ اَژَکھ عزت سان نظرا دِکھ، پانہٕ تہِ ترٛاوِ ہے سیُن رَژھ، اَژَکھ تہِ۔ نَتہٕ اگر کرٛہنُے اوس، ژٕ مانکھ نہٕ ہور اَژُن، پوٚز ؤنۍزیو۔ واریاہَن جایَن آسہِ پیوٚمُت یاد، اَڑٮ۪ن چھِنہٕ کورِ اَژان تَتھ کَمرَس منٛز۔ ژےٚ وَنیٛاوُے مےٚ۔ سِنۍ ژور کَرو، ژےٚ کٔرِتھ زٕ، بہٕ اَژٕے نہٕ، بہٕ نِمہٕ نہٕ بَتَے۔ گژھان چھا مٔنٛزۍ؟ پوٚز ؤنِو، مٔنٛزۍ چھا گرس منٛز گژھان؟ دَپان، ہے نہ حظ، مٲلِس وَنان کوٗر، دَپان چھِس، أمِس شوٗبہِ سِنۍ پانٛژھ شےٚ أمِس پٔژھِس۔ ژےٚ اوٚنُتھ کۄکَر پوٗت، بہٕ گژھے نہٕ، بہٕ نِمَے نہٕ بَتہٕ أمِس پٔژھِس۔ بہٕ چھَس منٛدچھان اورٕ اَژنَس۔ وۄنۍ ییٚلہِ بانَے خراب آسہِ، کرٛہُن، یَتھ سُہ تھپھ کَرِ، تٔمِس دی سورُے تَمنہِ سۭتۍ بٔرِتھ۔ گوٚو، أسۍ چھِ سنبھالان یہِ بانہٕ، شہراوان۔ کَمہِ خٲطرٕ؟ سِنہِ خٲطرٕ۔ یہِ سیُن کَتھ چھُ ترٛاوُن؟ اِنسانَس، پَتہٕ زامتُر ٲسۍتَن، مام ٲسۍتَن، پۄپھوٗ ٲسۍتَن، ماسہٕ ٲسۍتَن، ماسوٗ ٲسۍتَن، یُس تہِ گَرٕ رِشتہٕ دار، مگر شوٗبٕے شوٗب چھِ شوٗبٕے، عزت چھُ، پٲکی چھِ۔ وۄنۍ ییٚلہِ یِم چیٖز کٔرِتھ، مگر وۄنۍ وَن مےٚ پروردگار سٕنٛدِ بارگاہہِ منٛز، یُس ژےٚ دِل پروردگارن دیُتمُت چھُے، یُس یہِ بانہٕ چھُے أنٛدرِم بانہٕ، رۄبا وۄنۍ کوٚت چھُ گژھُن؟ أمے گُناہ کوٚر، وۄنۍ کتھ بازرس پھیرِ، وۄنۍ کٔمِس کھارس پھیرِ، یُس أمِس کلایہِ کرِ؟ دوٚپُن، أمِس چھُنہٕ کٲنٛسی نِش گژھُن، یہِ بِہِن تنہِ تنہا، أمِس گٔے گُناہ، أمۍ کٔر غلطی، وۄنۍ بِہِن پتھر یہِ، أمِس ژٔلِن کرٛٮ۪کھ نیٖرِتھ، اغفر ذنوبنا یا غفار، اغفر ذنوبنا یا۔ یہِ کرٛٮ۪کھ، اے مغفرت کرن والہِ خدایہِ، میانٮ۪ن گۄناہن مغفرت۔ یہِ کرِن ذکر اللہ، یہِ پرِن سبحان اللہ، یہِ پرِن الحمدللہ، یہِ پرِن اللہ اکبر، یہِ پرِن لا الہ الا اللہ، دِل کرس بہٕ پانے صاف۔ أمِس چھَنہٕ کلایہِ کرٕنۍ، تیٚلہِ کیٛاہ؟ أمِس پرُن لا الہ الا اللہ۔ پرُن الحمد للہ۔ أمِس پرُن اللہ اکبر۔ أمِس پرُن لا الہ الا اللہ الملک الجبار، لا الہ الا اللہ الواحد القہار، لا الہ الا اللہ العزیز الغفار، لا الہ الا اللہ کریم الستار۔ یہِ پرِن یِم کلمات، أمِس کرٕ بہٕ دِلس کلاے پانے، أمۍ سُنٛد دِل کرٕ بہٕ پاک تہٕ صاف پانے۔ أمِس چھَنہٕ کلاے کرناوٕنۍ کٲنٛسی، نہ چھِ أمِس کلاے کرنٕچ ضروٗرت۔ أمۍ سُنٛد دِل گژھِ پانے پاک تہٕ صاف۔ یہِ چھُس اکھ نُسخہٕ۔ شاباش، یہِ چھُس اکھ دوا پھوٚلہ چھُس یہِ تہِ۔ دوٚیِم کیٛاہ فرموو؟ بتلاوت القرآن۔ پٔرِو۔ وبتلاوت القرآن۔ یِمن دِل گژھِ سیاہ، یِمن کھاے لگہِ دِلس، وۄنۍ چھُکھ دِل کرُن صاف۔ یہِ چھُکھ بناوُن پاک، کیازِ ادٕ وسہِ پاک خۄداے اتھ دِلس منٛز۔ ادٕ یی ژےٚ محبت نبی کتھ منٛز؟ ییٚلہِ یہِ دِل گژھِ موٚکُر شوٗبہِ مٔکرِس نِش، پاک شوٗبہِ۔ رحمتُک نبی چھُ پاک۔ تۄہہِ تارٕ بہٕ بیٛاکھ مسلہٕ تہِ فِکرِ، شریعتی مسلہٕ چھُ یہِ، شریعتی۔ شریعتی مسلہٕ چھُ، اگر کانٛہہ اِنسان وضوٗ کرِ کُنہِ آبہٕ سۭتۍ، پتہٕ رٹو یہِ، کٲنٛسہِ چھوٚل بُتھ، یہِ آب سۄمبروو اَسہِ کُنہِ باٹہِ منٛز، بُتھ مۄکلووُن چھٔلِتھ، نرِ چھٔلِتھ، وضوٗ کوٚرُن۔ یہِ آب، اتھ چھِ ونان مایہِ مستعمل، یعنی یہِ چھُ سُہ آب یُس استعمال گوٚمُت چھُ۔ گوٚو۔ اتھ ٲسۍ اوٚتام ونان طاہر، پاک۔ کیٛاہ ٲسِس ونان؟ پاک۔ یہِ اوس پاک۔ أمۍ ییٚلہِ اِنسانن وضوٗ کوٚر، یہِ تہِ گوٚو پاک۔ وضوٗ کٔرِتھ گوٚو اِنسان پاک۔ مگر یُس یہِ بذات خود آب چھُ، یہِ گوٚو ناپاک۔ وضوٗ کوٚر اِنسانن کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ یہِ آب اوس اوٚتام۔ وۄنۍ ییٚلہِ وضوٗ کوٚر، یِہوٚے آب روٗد پتھر۔ یہِ کیٛاہ بنیو؟ ناپاک۔ ناپاک۔ وۄنۍ لگہِ نہٕ یہِ بیٚیِس وضوَس۔ مگر ییٚلہِ نبی صٲب اوس وضوٗ کران، سُہ آب اوس نہٕ طاہر پاکٕے یوت کینٛہہ، بلکہِ فرمووُکھ سُہ آب چھُ مطہر، پاک کرن وول۔ چون وضوٗ کوٚرمُت آب چھُ ژھُنُن۔ حضوٗرن ہُنٛد وضوٗ کوٚرمُت آب یُس اوس، سُہ اوس بیٚیہِ گژھان استعمال، کیٛازِ سُہ اوس مطہر۔ مطہر چھُ وَنان یُس بیٚیِس تہِ کرِ پاک۔ سبحان اللہ۔ نبی سُنٛد وضوٗ کوٚرمُت آب اوس بیٚیِس تہِ کران۔ وُچھ فرق کۭژاہ چھِ۔ اکھ گوٚو، ژےٚ کوٚرُتھ وضوٗ تہٕ یہِ آب ژھٕنِو وۄنۍ۔ مگر ییٚلہِ نبی وضوٗ کرِ، یہِ آب چھُنہٕ ترٛٲوِتھ ژھٕننٕچ ضروٗرت۔ اگر رٹہِ کانٛہہ ناپاک چھُ، یہِ چھُ پاک۔ یہِ تہِ ٲسۍ صحابہٕ صٲب چٮ۪وان پانس۔ یہِ آب تہِ ٲسۍ چٮ۪وان، کیٛازِ یہِ اوس مطہر، پاک کرن وول۔ وۄنۍ چھِ مےٚ کتھ وَنٕنۍ۔ پاک شوٗبہِ پاکس نِش، وۄنۍ چھُ نبی پاک۔ یہِ بیٚہہِ یتھ دِلس منٛز، مگر تیٚلہِ بیٚہہِ یہِ دِلس منٛز، تیٚلہِ بسہِ چٲنِس دِلس منٛز محمد، تیٚلہِ پرکھ راتس محمد، محمد، بس محمد، میون۔ گٔے تہِ کیٛاہ گوٚو دیٖن و ایٖمان۔ محمد، بس محمد، میون ارمان، بہٕ کیٛاہ زانَے تہِ کیٛاہ گوٚو دیٖن و ایٖمان۔ خان صٲبَس گٔژھِنۍ قبر پُرنوٗر۔ یہِ اوس خان صٲب لیکھان یہِ ناو۔ یہِ اوس تٔمی لیوٗکھمُت یہِ کلام۔ مولانا مشتاق احمد خان صٲبن۔ وٕچھ کیٛاہ ووٚنُن، محمد، بس محمد، میون ارمان، مےٚ کیٛاہ باقیَس کرُن؟ یہِ چھا کم سرمایہِ کُس؟ محمد۔ ؤنِو لولہٕ سان، محمد۔ ژۄن حرفن چھِ مِلوان شٮ۪ن طرفن، سُہ گوٚو چون انوار یا محمد۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب۔ بہٕ دِمہٕ ہا کٕنہٕ یِمن لولہٕ چٮ۪ن مشیٖدن، مےٚ ما چھُم لالو جوہر یا محمد۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ یا حیات حیات چھُ۔ یا حیات حیات چھُ۔ امت باعث نجات چھُ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ سانہِ ذمہٕ وار یا رسول۔ اتھ نمبر کٔرِتھ سانہِ ذمہٕ وار یا رسول۔ سون کر از چارٕ یا رسول اللہ۔ اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ پروردگارا، بیمارن شفا، بے اولادن اولاد۔ پروردگارا، بے روزگارن روزگار، از بے روزگارن روزگار۔ یہِ جماعت کرُن آباد، مول ماجن یٲری عطا کر، رزقٕچ برات عطا کر، صحتٕچ برات عطا کر، عمرِ ہٕنٛز برات۔ اہل و عیالس سان واتناو بیت اللہ، واتناو مدینہ منورہ۔ یوٚت یِمن والٮ۪ن یٲری، یتھ جماعتس یٲری، از کر نارس گُلزار۔ ذکر اللہ، یتھ دلس گژھِ کلاے خداے سٕنٛدِ ذکرِ سۭتۍ۔ یہِ ذکر تہِ کیٛاہ چھُ؟ اللہ تعالیٰ کٔرِنۍ شفا۔ ذکر اللہ، یہِ چھُ کیٛاہ؟ وٕچھِو کوتاہ دیُت نبی صٲبو بیان۔ بروایت حضرت موسیٰ اشعری رضی اللہ تعالیٰ عنہ، بخاری شریفس منٛز چھُ حدیث۔ حضور فرمو، مثل الذی یذکر ربہ والذی لا یذکر مثل الحی والمیت۔ ہُشار روٗزِو۔ نبی صٲب دپان، مثل الذی یذکر ربہ والذی لا یذکر مثل الحی والمیت۔ دپان تِہنٛز مثال چھِ، تِہنٛز مثال چھِ مردٕ تہٕ زِنٛدٕ سٕنٛز۔ یِم ذِکِر کرن، یِم نہٕ ذِکِر کرن۔ مثال کِتھ پٲٹھۍ سمجھٲے نبی صٲبن؟ دوٚپُن، مثل الذی یذکر ربہ والذی لا یذکر۔ تِہنٛز مثال، یِم خۄدایس یاد کرن یِم نہٕ کرنس۔ یِم ذِکرِ خۄدا کرن، یِم نہٕ کرن۔ خیال چھُوا تۄہہِ؟ یِم ذِکِر کرن، یِم نہٕ کرن۔ کٔژ جمٲژ بنے؟ اکھ گٔے ذِکِر کرن وٲلۍ، بیٛاکھ گٔے ذِکِر۔ رۄب سُنٛد حبیٖب فرماوان، نبی رحمت، صحیح بخاری حدیث۔ فرمووُکھ یِہٕنٛز مثال کیٛاہ؟ مثل الحی والمیت۔ ذِکِر کرن وول، ذِکِر نہ کرن وول۔ یِہٕنٛز مثال فرموو حضوٗرو، دوٚپُکھ، مثل الحی والمیت۔ یِمن دۄشوٕنی ہٕنٛز مثال چھِ زِندٕ تہٕ مردٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ فرموو؟ فرمووُکھ، یُس ذِکرِ خۄدا کرِ، سُہ چھُ زِندٕ۔ کیٛاہ فرموو؟ یُس ذِکرِ خۄدا کرِ، سُہ چھُ، یُس نہٕ ذِکرِ خۄدا کرِ، سُہ چھُ۔ أمِس باسہِ دُنیاہَس پٮ۪ٹھ، بہٕ چھُس کھٮ۪وان چٮ۪وان پکان دُنیاہَس منٛز، مگر نبی صٲبن دوٚپ، یہِ چھُ مردٕ۔ بیٛاکھ اِنسان چھُ دُنیاہَس منٛز کھٮ۪وان چٮ۪وان، اِنتقال کوٚرُن، یہِ ووت قبرِ منٛز تہِ، مگر نبی دَپان، یہِ چھُ زِندَے۔ ٹاٹھۍ نبی کیٛازِ؟ دوٚپُن، أمِس چھُ دِل زِندٕ۔ کیٛازِ؟ یہِ اوس یاد کران ذاتِ پاکہِ حضرتِ اللہ۔ گویا کہِ ذِکِر کرن والٮ۪ن دِژٕکھ مثال زِندَن سۭتۍ، ذِکِر نہ کرن والٮ۪ن دِژٕکھ مثال مردن سۭتۍ۔ ؤنِو وۄنۍ، أسۍ چھا زِندٕ کِنہٕ مردٕ؟ جواب، أسۍ چھا زِندٕ کِنہٕ مردٕ؟ دَپ، أسۍ چھِ ذِکِر کرن والٮ۪ن منٛز، ذاکریٖنن اندر، أسۍ چھِ زِندٕ۔ بیٛاکھ جماعت چھِ سۄ دَپان، مہ کٔرِو، تِم گٔے مردٕ پانَے۔ یہِ چھُ حدیثُک اعلان۔ یِم ذِکِر کرن، تِم چھِ زِندٕ، یِم نہٕ کرن، تِم چھِ مردٕ۔ مگر مےٚ چھِ کَتھ وَنٕنۍ، وۄنۍ چھِ دِلن کھَے کرٕنۍ دوٗر۔ گۄڈٕنیُک پہلو آو یِہوٚے ذِکر اللہ۔ تیٚلہِ کٔرِو ذِکرِ ذاتِ پاکہِ حضرتِ اللہ، تۄہہِ گژھِوٕ دِلن سیٲہی دوٗر۔ یہِ دِلن کٔڑِو یہِ خطٲیی، یہِ سیٲہی یۄس دِلن منٛز، یہِ گژھِ دوٗر۔ یہِ دِلن منٛز کٔرِو سیٲہی دفع۔ ییٚلہِ وۄنۍ اکھ پہلو، اکھ دوا بنیو ذِکرِ خۄدا، وۄنۍ چھُ دوٚیِم دوا نبی صٲب اعلان کران، دوٚپُن، وبتلاوة القرآن۔ اللہ جوان کر وضو۔ کیٛاہ کر؟ وضو۔ شاباش، کیٛاہ کر؟ وضو۔ قرآن مجید، پڑھ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اتی دِکرک یاسین والقرآن الحکیم، انک لمن المرسلین۔ اتی دِکرک الرحمن علم القرآن۔ اتی دِکرک پروردگار سٕنٛدِ بارگاہہِ منٛز، والضحى والليل إذا سجى، ما ودعك ربك وما۔ اتی دِکرک والتين والزيتون۔ اتی دِکرک والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا۔ اتی دِکرک لا أقسم بهذا وأنت حل بهذا۔ اتی دِکرک اقرأ باسم ربك الذي خلق۔ نبی چھُ دپان، ژےٚ کوٚرُتھ وضو، وۄنۍ کیٛاہ پوٚرُتھ؟ قرآن۔ وبتلاوة۔ وۄنۍ یُس ژےٚ کلاے چھے یتھ دِلس کرٕنۍ، یتھ دِلس سیٲہی چھے گٔمٕژ، یتھ ژےٚ کھَے چھے لٔجمٕژ، اتھ چھے نا یہِ کھَے کرٕنۍ دوٗر۔ اکھ نُسخہٕ بوٗزوٕ خۄداے سُنٛد ذِکر، وۄنۍ اوس دوٚیِم نُسخہٕ، ییٚمہِ سۭتۍ یِم دِل أسۍ کرو، سُہ کیٛاہ چھُ وۄنۍ؟ تلاوتِ۔ وۄنۍ چھا قرآن پرُن کِنہٕ نہٕ؟ چھُنا قرآن پرُن؟ وٕچھِو، کٲنٛسہِ چھُنہٕ بچن باپ۔ تۄہہِ آسِوٕ بوٗزمُت حدیث پاک۔ نبی صٲبن فرموو، ییٚمۍ قرآن پوٚر پتہٕ مٔشروو۔ کیٛاہ؟ قرآن پوٚرُن پتہٕ؟ حضوٗرو فرموو، قیامتٕکۍ دۄہ تُلٮ۪س اللہ تعالیٰ آمہن سۭتۍ۔ کِہیٖنۍ یِیَس نہٕ اَتھِ۔ نہ کرِ نبی سُنٛد دیٖدار، نہ وٕچھِ جنت کتہِ چھُ، نہ کرِ کٲنٛسہِ پیغمبر سُنٛد دیٖدار۔ آمہن سۭتۍ وۄتھِ۔ ییٚمۍ قرآن پوٚر پتہٕ، وۄنۍ وۄتھِ یورٕ اکھ اِنسان، دَپٮ۪س، پروردگارا، مےٚ نہ حض اوس قرآنا ورانا پوٚرمُت، بہٕ اوسُس اَن پڑھ۔ یہِ تہِ ہیٚکہِ سوال کٔرِتھ، سوال تہِ چھُس۔ أمِس تہِ ووٚن حضوٗرو برونٛٹھٕے جواب، دوٚپُس، ییٚلہِ نہٕ ژےٚ کِہیٖنۍ چھُے وۄتھان، قرآن مٕژراو، أنٛگٕج پھِرناو سٔترِ پتہٕ 73۔ یِتھ پٲٹھۍ قرآن پرن وٲلِس ثواب، ژےٚ تہِ دِمہوے ثواب۔ سبحان اللہ۔ کیٛازِ؟ حضوٗرو فرموو، قرآنس کُن وٕچھُن چھُ عبادت۔ کتھ کُن؟ قرآنس کُن وٕچھُن چھُ۔ مٲلِس ماجہِ محبت سان نظر ترٲوِتھ وٕچھُن چھُ۔ اللہ تعالیٰ لیکھان عبادتُک، خانہ کعبس کُن نظر ترٛاونس چھُ میلان عبادتُک۔ حضرت علی المرتضیٰ ہس کُن فرمون نبی صٲبن، دوٚپُن، میانیو صحابو، یِتھ پٲٹھۍ کعبس کُن وٕچھُن چھُ عبادتُک ثواب میلان، قرآنس کُن وٕچھُن چھُ عبادتُک ثواب میلان، مٲلِس ماجہِ کُن وٕچھنس چھُ عبادتُک ثواب، یِتھے پٲٹھۍ چھُ میٲنِس علی سٕنٛدِس رویس کُن وٕچھنس میلان عبادتُک ثواب۔ گۄڈے قرآن وٕچھ، ژےٚ لیکھی خۄداے عبادت بندن سۭتۍ، عبادت گُزارن سۭتۍ۔ پھر نا أمِچ پروردگار لیکھی أکِس أکِس حرفس اکھ، یہِ ہسا یہِ 10 10 نیکی، 10 گۄناہ معاف، 10 درجہٕ کری بُلند ذاتِ پاکہِ حضرتی۔ اَتہِ گژھِ نہٕ کٲنٛسے ہُنٛد عذر قبوٗل۔ یہِ وَنہِ ہے اَن پَڑھ، دَپہِ ہے، مےٚ چھُنہٕ پوٚرمُت، أمِس تہِ چھُکھ ووٚنمُت، ژٕ پھِرناو أنٛگٕج یَتھ قرآنَس۔ وۄنۍ یِم پَڑھا لِکھٕے آسن، یِمو پوٚرمُت آسہِ۔ پَتہٕ زَن وٕچھِ ہا بہٕ وٕنکٮ۪ن کِس دورَس منٛز تہِ یِمو قرآن پوٚرمُت۔ مےٚ چھُ باسان، اَڑٮ۪ن گٔے 5-5 ؤری یہِ قرآن مٕژراونَس۔ اَڑٮ۪ن گٔے 2-2 ؤری، اَڑٮ۪ن گٔے 3-3 ؤری، اَڑٮ۪ن گوٚو ؤری ؤری۔ اَدٕ چھَنہٕ کَتھٕے، أڑۍ چھِنہٕ بِچٲرۍ مٕژراوان۔ تھٲومٕژ گَرِ قرآن کِتابا، اوٗرۍ المارِ منٛز۔ اگر کُنہِ دۄہ مولوی صٲب گوٚو، پَتہٕ ژھانٛڈِ کُنہِ ساتہٕ قرآن، دَپان چھِس، "وَلہٕ، اَتھ چھُ سُہ ہیٚرِ، تَتھ چھُ لَگان گٲنٛٹہٕ کھنٛڈ والنَس، کیٛازِ تَتھ چھےٚ گَرٕد آسان کھٔژمٕژ۔" لَگان گٲنٛٹہٕ کھنٛڈ سُہ قرآن پاک اَننَس، پَتہٕ چھُس دٕنان سُہ تورَے ژھیوٚد ژھیوٚد، دَپان، "وۄنۍ گژھِ منشی۔" یِوان چھُس دٕننا پَننَس سُہ گَرٕد چھُس دٕنان، رَٹ حظ پَر قرآن۔ یِمو نہٕ بِچارٮ۪و وُہٕرۍ ؤرۍ ٲسۍ آسان مٕژرومُت۔ اَتھ گَرَس گژھِ ہا برکت کِنہٕ بے برکت؟ لہذا چھُ ییٚتہِ چھِ جوان واریاہ، یِمن پننٮ۪ن جوانن کرو گُزٲرِش، بُزرگ چھُ نیرنس کُن آسان سانٮ۪ن نظرن تل، حالانکہ مرن وٲلۍ چھِ کم؟ جوانٕے۔ مگر یِمو پوٚرمُت چھا قرآن؟ نہ چھا؟ مےٚ چھُ تۄہہِ جوانن سۭتۍ غرض۔ تۄہہِ وۄتھان چھُوا قرآن یا نہ چھُوا وۄتھان؟ پگاہ ییٚلہِ گرٕ وٲتِو وارٕ کارٕ، کم از کم پھِرزیو أکِس أکِس صفس أنٛگٕج۔ اتھ قرآنس دیٖزیو پھیُر، مٲلِس ماجہِ ہُنٛد روح گژھِ تازٕ۔ اگر قبرن منٛز آسن، اللہ تعالیٰ لیکھٮ۪کھ ثواب۔ امہِ صفُک، قرآنِ مجیٖد کہِ صفُک واتنایکھ خیر و برکت۔ اکھ اکھ صفہٕ پٔرۍزیو۔ ییٚمِس نہٕ کِہیٖنۍ آسہِ، بار بار گوٚژھ مُسلمان تلاوت کرُن۔ حضورو فرمایا، پننٮ۪ن گرن منٛز بنٲیِو وٲران گرٕ۔ صحابہٕ کوٚر عرض، یا رسول اللہ، وٲران گرٕ کیٛاہ گوٚو؟ فرمووُکھ، یتھ گرس منٛز نہٕ قرآن، سُہ گرٕ چھُ وٲران۔ حضورو دیُت نہٕ سُہ گرے قرار، دوٚپُکھ، سُہ چھُ وٲران۔ یتھ گرس منٛز تلاوت، سُہ گرٕ چھُ آباد۔ اَمِکۍ چھِ اَسہِ أنٛدۍ أنٛدۍ زیٖنۍ زیٖنۍ گژھان بے برکت۔ وجہ چھُ، أسۍ چھِنہٕ قرآنس ترجیح دِوان، أسۍ چھِنہٕ قرآنِ پاک مٕژراوان۔ تہٕ بہٕ چھُس تۄہہِ نُسخہٕ ونان۔ دوٚیِم علاج چھُ اتھ، یُس یہِ دِل گوٚو سیاہ، اتھ بٮ۪مارِ چھُ دوٚیِم علاج۔ نبی صٲب کران بیان، وبتلاوة القرآن۔ ییٚلہِ تَلہ قرآنِ مجیٖد مٕژراو، ییٚتٮ۪ن ژےٚ مرضی گژھی قرآنِ مجیٖد ترٛاو سِپارو منٛز، ژٕ مٕژراو قرآن اور قرآنِ مجیٖدٕچ کر تلاوت۔ ژٕ گژھکھ آیت پران پران، چون اکھ اکھ داغ گژھِ مۄکلان، اکھ اکھ حرف پران پران گژھ، چٲنِس دِلس گژھِ اکھ اکھ گۄناہ مِٹان۔ نتیٖجہٕ نیرِ پروردگار کرِ چون دِل صاف اور چٲنۍ سیٲہی گژھِ ختم۔ ییٚلہِ ژےٚ دِل گژھی صاف، مکمل پاک تہٕ منزہ گژھی، اتی ژَلی وۄنۍ کرٛٮ۪کھ نیٖرِتھ، یا اللہ۔ ییٚلہِ یورٕ تہِ کرٛٮ۪کھ، یا اللہ، اورٕ کری آلو پروردگار، یا عبدی، اے میانہِ بندہ، وَن وۄنۍ کیٛاہ گژھی؟ بارِلا خۄداے، وُنیُک تانۍ اوسُکھ آلوٕے دِوان، آز کیٛازِ دیُتُتھ آلو؟ دَپٮ۪س، آز تانۍ اوسُے دِلٕے خراب، آز تانۍ اوسُے گرے خراب۔ یتھ گرس منٛز بہٕ یِمہٕ ہاے، یتھ گرس منٛز بہٕ کینٛہہ عطا کرٕ ہاے، ژےٚ نہ اوسُے رٹنُک بانہٕ، وۄنۍ کوٚرُتھ بانہٕ صاف تہٕ وَلہٕ وۄنۍ رٹ، کوتاہ چھُے رٹُن۔ سبحان اللہ۔ وۄنۍ چھُے ژےٚ رٹُن، مگر تیٚلہِ ییٚلہِ پاک دِل کوٚرُتھ۔ سبحان اللہ۔ یہِ تھٲیزیو یاد۔ ام المومنین عائشہ صدیقہ فرماوان، رحمتٕکۍ نبیَن ووٚنُن، کیٛاہ ترٛاو؟ بستر۔ خبر کتہِ؟ بستر۔ بستر چھُ ترٛاوُن، یِم پانہٕ سۭتۍ ترٛٲیِو۔ تُہۍ گٔژھِو شۄنٛگنَس سۭتی۔ فرمٲیِس، عائشہ کیٛاہ ترٛاو؟ آرام کرو۔ ام المومنین، امتٕچ موج، سٲنۍ موج، سون زُو لٔگنَس قربان۔ صدیق اکبر سٕنٛدۍ خاندانن کۭژاہ قربٲنی چھِ نبی رحمتس دِژمٕژ۔ یہِ لۄکٹہِ جگر کوٗر تہِ دِژٕن نا نبی رحمتس نکاحس منٛز، لۄکٕٹ ٲسٕس۔ سون زُو لٔگنس قۄربان۔ عائشہ دپان، ٹاٹھہِ نبی، بلاے پرواے چھُنہٕ کینٛہہ، اتہِ تہِ کیٛاہ بستر اوس؟ أسۍ ترٛاوان، أسۍ ییٚلہِ تھکاوٹ آسہِ بٹنس تہٕ ترٛاوان، اَسہِ گوٚژھ آرام، نرم بستر گوٚژھ آسُن۔ مگر رحمتُک نبی اوس کھٔزٕر دِلن پٮ۪ٹھ شۄنٛگان۔ اَتہِ اوس یہِ، اَتہِ ٲسۍ نہٕ مٹرس منٛز، اوس شانَے مُبارکن آسان کھٔزٕر دِلن ہٕنٛدۍ نِشان پیمٕتۍ۔ اتھ رحمت کِس وجوٗدس محمد عربیَس۔ أسۍ چھِ نٮ۪ماز پران قٲلیٖنن پٮ۪ٹھ، کملن پٮ۪ٹھ۔ حضوٗر ٲسۍ نٮ۪ماز پران، پایہِ مُبارکن اوس میٚژ آسان لٲرِتھ۔ یہِ خاک اوس نبی سٕنٛدٮ۪ن پاین سۭتۍ لاران۔ یِمن ٹاٹن ہٕنٛدۍ نِشان ٲسۍ نبی صٲبنٮ۪ن یِمن پایہِ مُبارکن تران۔ ییٖژ ٲس نبی صٲب عبادت کران۔ اَسہِ یوٗت آرام، تیوٗت چھِ أسۍ عبادت ترٛٲوِتھ، تیوٗت دوٗرے أسۍ، یوٗت اَسہِ فٲیدٕ۔ صحابہٕ صٲب ٲسۍ نٮ۪ماز پران، اوسا گرم آب، نہ اوسا، اَسہِ سورُے فیسلٹی، مگر نٮ۪ماز پرنہٕ خٲطرٕ چھِنہٕ تیار، أسۍ نہٕ وضوٗ کران کینٛہہ۔ مگر رحمت کِس نبیَس اَتھ وجوٗدِ پاکس یِم ٹاٹن ہٕنٛدۍ نِشان تران اَتھ جسمِ مُبارکس۔ یہِ شوٗبوُن تہٕ لوٗبوُن جسم، یَتھ مُشکٕنۍ معطر ٲسۍ آسان وجوٗدِ پاکس، ییٚمِس نبی سٕنٛدِس وجوٗد پاک پٮ۪ٹھ عٲرق وۄتھِ، عٲرقہِ مُبارک، اَتھ یی گۄلاب کھۄتہٕ مُشُک۔ نبی سٕنٛدِس عٲرقس یی گۄلاب کھۄتہٕ مُشُک۔ یہِ وجوٗد کیٛاہ آسہِ؟ مگر مٹرس ٲسۍ نہٕ ییٚمہِ آیہِ۔ أسۍ دَپان، موجے میٛانہِ ترٛٲوۍ زٕ ترٛےٚ مٹرس، آز چھُس بہٕ تھوٚکمُت، آرامہ کران۔ پتہٕ چھُنہٕ ہُشار تہِ گژھان یہِ نفرا کینٛہہ۔ مگر اتٮ۪ن کر ژٕ یاد، مٔنٛزۍ ٲسۍ زِ توجہ دِوان، بہٕ چھُس مٔنٛزۍ کانٛہہ کتھ ونان، یہِ چھو نصیحت خٲطرٕ آسان۔ کتہِ تام اوترٕ شاید شبس منٛز نٲظِم پٲری ٲسۍ، تہٕ کتہِ تام ٲس محفل، تِمن ووٚن مےٚ تتہِ تہِ، ییٚلہِ شۄنٛگان ٲسِو، کیٛاہ ٲسِو؟ شۄنٛگان۔ امہِ ساتہٕ ٲسِو اکھ چیٖز کران یاد۔ ییٚلہِ مکان ٲسِو بناوان، امہِ ساتہٕ تہِ ٲسِو کران یاد۔ ییٚلہِ نوٚو پلو ٲسِو لاگان، امہِ ساتہٕ تہِ ٲسِو یاد کران۔ تھوڑا بہت گژھِ یہِ دِل، یتھ یہِ سیٲہی چھےٚ گٔمٕژ، دِل گژھِ نرم۔ یِمن کمہِ سۭتۍ یی نرمی؟ اصل وجہ وٕچھِو تُہۍ، آزمٲیِو، گٔژھِو۔ یُس اوٚش قطرٕ وَسہِ نہ کٲنٛسہِ بِچارَس، تٔمِس چھُ آسان کُنہِ نتہٕ کُنہِ پٮ۪ٹھ نظر۔ سُہ چھُ بِچارٕ وَدان تَمی۔ ہنٛگہٕ تہٕ منٛگہٕ چھُنہٕ کانٛہہ وَدان۔ کٲنٛسہِ آسہِ مُصیٖبت، کانٛہہ آسہِ بٮ۪مار، کٲنٛسہِ آسہِ بدل کینٛہہ حاجت، کٲنٛسہِ آسہِ کانٛہہ تنٛگی، ؤنِتھ چھُنہٕ ہٮ۪کان۔ مگر خۄدایَس چھُ وَنان تہٕ اوٚش چھُس وَسان۔ کٲنٛسہِ چھُ گۄناہ آسان کوٚرمُت، اگر پھُٹمُت آسہِ، پٔزۍ پٲٹھۍ پیٚیَس تَتھ گۄناہَس پٮ۪ٹھ نظر، خۄدایا، مَرُن چھُم، جواب کیٛاہ دِمہٕ؟ یُتھُے یہِ اوٚتَن واتہِ، أمِس چھُ اوٚش قطرٕ ژَلان پانَے نیٖرِتھ، کیٛازِ یہِ ووت نا اَصٕل پویِنٛٹَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ کَرو نصیحت۔ ییٚلہِ اِنسان یہِ مکان چھُ بَناوان، زٕ پور بَنٲوِتھ، 30 لَچھ، 40 لَچھ لٲگِتھ، مۄکلووُتھ بَنٲوِتھ، پَتہٕ ییٚلہِ منٛزٕ اَتھ منٛز ییٚلہِ بِستَرَس منٛز واتہِ، اَتٮ۪ن ٲسۍ کَران یاد، دَپان ٲسۍ پانہ، وۄنۍ لَگہِ مےٚ اَتھ 30 لَچھ، ٲخٕر چھُ مےٚ مَرُن، مےٚ چھُ اَتھ قبرِ منٛز گژھُن، تَتہِ چھُ میٚژِ پٮ۪ٹھ شۄنٛگُن۔ یِم 30 لَچھ کَتھ لٔگۍ؟ یہِ گامَس منٛز، علاقَس منٛز یہِ شہرت پننہِ مکانٕچ کرناوٕنۍ، یوٗت بنوو مےٚ پانہ۔ 30 لَچھ، 40 لَچھ لٲگۍ مےٚ مکانَس، زرکہٕ برق کوٚر مےٚ یہِ مکان۔ وۄنۍ چھَنہٕ پَیی، رٮ۪تھ دِیا کَڑنہٕ، زٕ رٮ۪تھ دِیا یَتھ مکانَس منٛز کَڑنہٕ، ٲخری میون مکان چھُ قبر۔ تَتہِ نہ چھُ ٹاٹھ، تَتہِ نہ چھُ مٹرس، نہ چھُ کانٛہہ چیٖز۔ پروردگارا، تَتہِ کیٛاہ کَرٕ بہٕ تَتھ مکانَس منٛز، یَتھ مےٚ کٕہٕنۍ رۄپَے چھِ لٲجمٕژ، ییٚمہِ خٲطرٕ مےٚ کٕہٕنۍ تیٲری چھِ؟ دوٚیِم چیٖز، ییٚلہِ نوٚو لباس گژھِ لاگُن، لباس آسہِ ساسَس، 2000، 4000 لاگان چھِ، أمیٖر أمیٖر لاگان 5000، 10,000 ہُنٛد لباس تہِ۔ اللہ تعالیٰ بچٲیِن، وٕنکٮ۪ن چھُ آسان سانہِ کورِ خانٛدر، سٲنِس جوانَس خانٛدر، کوٗر چھِ اَنان 30، 40 ساسَن ہُنٛد لباس راتہٕ خٲطرٕ، فٲیدٕ چھُنہٕ کٕہٕنۍ۔ یہِ چھُ بٹن ہُنٛد طریٖقہٕ، یہوٗدٮ۪ن نصرانٮ۪ن ہُنٛد طریٖقہٕ۔ پتہٕ چھِ یہِ سٲنۍ کوٗر اَنان یِہوٚے لباسا، 30,000 چھِ آسان راتَس کِراے راتہٕ خٲطرٕ۔ اَکھ چھِ یہِ پنٛنِس پانَس لعنت ژھٕنناوان خۄداے سٕنٛدِ طرفہٕ۔ یہِ چھُ لعنتی۔ ییٚلہِ ننٛگے روٗز، ؤریانے روٗز، یہِ چھےٚ شرارتٕے، یہِ چھُ قرآن، یہِ چھُ حدیث، اَسہِ چھُ دیٖن وَنُن۔ الحق مُرٌّ، پوٚز چھُ ٹیوٚٹھ، مگر تۄہہِ چھُو سنبھالٕنۍ پَنٕنۍ گَرٕ، پَنُن عیال سنبھٲلِو۔ ضروٗری چھُنہٕ لہنگا لاگٕنۍ تَمہِ آیہِ کینٛہہ، یِم یہوٗدۍ تہٕ نصاران ٲسۍ لاگان، ننٛگے چھِ سانہِ کورِ آسان۔ ؤریانے پَتہٕ چھُ گامٕکۍ لونٛڈٕ گژھان ٹٮ۪نٛٹَس منٛز جمع تہٕ وٕچھان چھِ أمِس، یہِ ہسا أمِس سانہِ کورِ۔ لعنتُک مقام۔ اور أسی چھِ پَتہٕ بیٚہان شبِ برٲژ منٛز، شبِ قدرَن منٛز، قرآن پَرنہِ، ذِکِر کَرنہِ، باقٕے محفلَن منٛز ماہِ رمضان کَران، فٲیدٕ کیٛاہ میلہِ اَسہِ؟ ییٚلہِ سون حالات سُدھرِ، پَنٕنۍ زِندگی سُدھٲرِو۔ پَتہٕ چھِ یہِ کوٗر اَنان 30,000 لباس راتہٕ خٲطرٕ، یہِ لہنگا، 30,000 چھِ آسان کِراے، صُبحَن چھِ دِوان واپَس۔ اَتھ منٛز چھُنہٕ کانٛہہ مقصدٕے۔ میٲنۍ بیٚنہِ، میانہِ جوانہٕ، اوٚنُتھ ژےٚ 10,000 لباس۔ مےٚ اوس نہٕ اعتراض اتھ سۭتۍ کِہیٖنۍ، مگر ژٕ کر سُہ وقت یاد، ییٚلہِ ژٕ دُنیا ترٛایکھ، انتقال کٔرِتھ، ژےٚ کٔژ میٖٹر لاگنے کفن؟ ہاں؟ دپ ڈاے، تِم چھِ لۄکٹِس تہِ، یِم چھِ بٔڑِس تہِ، کفن چھُ کُنُے، أمیٖرس تہِ، ڈی سی یس تہِ، أکِس موزوٗرس تہِ۔ کِنہٕ کٲنٛسہِ لوگُکھ اعلیٰ؟ دپ، ٲخری لباس چھُ اَکُے۔ وۄنۍ کیٛاہ فٲیدٕ درٛاو میانہِ بیٚنہِ اَتھ خانٛدرَس پٮ۪ٹھ یہِ 30,000 ہُنٛد لہنگا لاگُن پننِس پانَس اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز، یہِ ہسا یہِ لعنت ژھانٛڈناوٕنۍ؟ کیٛاہ مجبوٗری چھِ أمِس سانہِ جورِ؟ أمِس ییٚلہِ قبرِ منٛز وٲژ، أمِس چھُنہٕ کِہیٖنۍ لٲگِتھ، أمِس چھُ کفن ؤلِتھ۔ اَمہِ ساتہٕ کیٛازِ چھُنہٕ کانٛہہ یِوان، ہے، أمِس ووٚن مےٚ خانٛدرُک دۄہ 30,000، آز لاگہوس لَچھَس؟ اَتہِ چھُنہٕ یہِ خیالا وۄتھان، اَتہِ چھِ مےٚ پٮ۪وان یاد حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ بڑٕ لولہٕ سان بوٗزِو کَتھ۔ اگر تُہۍ تھٔکِو تہِ، بہٕ تہِ تھکہٕ، مگر کَتھ بوٗزِو لولٕچ۔ نبی صٲب ٲسۍ واز پران، واز بوزنہِ اوس گوٚمُت شاہِ ولایت۔ بڑِ بٔرِو، کرم اللہ تعالیٰ وجہہ۔ یہِ چھُ نصیحت اور حدیث پاک تہِ چھُ یہِ۔ شاہِ ولایت چھُ واز بوزان، ژیر گوٚو واریاہ، نبی صٲبن کوٚر تبلیغ زیوٗٹھ پہن۔ واریاہ ژیر گوٚو، شاہِ ولایت یہِ اورٕ آے۔ اَتہِ چھُ اوسمُت دراصل چلان تذکرٕ حضرت سلیمان سٕنٛزِ کورِ ہُنٛد۔ سلیمان پیغمبر علیہ الصلوۃ والسلام سٕنٛزِ کورِ ہُنٛد اوس نبی صٲبن واقعہ کوٚرمُت بیان صحابن منٛز، ییٚمہِ ساتہٕ سلیمانن کوٗر رۄخصتی کٔر گرِ، تٔمۍ کیٛاہ دیُت تٔمِس سۭتۍ؟ شاہِ ولایتن بوٗز واز، غلطی ما چھس؟ ہسا اَسہِ بوزِ کانٛہہ تہِ واز بوٗزِتھ ییٚلہِ آو، یہِ آو واپس۔ حضرت فاطمہس ووٚن حض زُو، ییٚمِس فاطمہس نبی صٲبن ووٚن، "فاطمة بضعة مني"، فرموو، "فاطمہ چھِ میانہِ جسمُک ٹُکرٕ۔" نبی صٲب دَپان، "فاطمہ چھِ میانہِ جسمُک۔" یُس فاطمہس ایٖزا واتنٲوِ، حضوٗرو فرموو، تٔمۍ واتنوو نبی صٲبس ایٖزا۔ ییٚمۍ نبی صٲبس ایٖزا واتنوو، تٔمۍ واتنوو خۄدایس ایٖزا۔ وۄنۍ کوٗتاہ مقام چھُ فاطمہس؟ شاہِ ولایت آو واز بوزنہِ۔ واز بوزنہٕ پتہٕ بیوٗٹھ در خدمت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ چیٚیہِ ہے، چیٚیہِ ہے کینٛہہ۔ حضرت فاطمہ ٲس کمہِ لولہٕ، کمہِ محبت۔ حالانکہ شاہِ ولایت تہِ چھُنہٕ بِچار غلط ونان۔ دوٚپُن، "اے علی، آز کیٛازِ گوٚو ژیر؟ تُہۍ کیٛازِ آیوٕ ژیٖرۍ پہن؟ دٔلیٖل کیٛاہ؟" دوٚپُن، "اے فاطمہ، آز لوٚگ چٲنۍ بابن بوزناوٕنۍ واقعہ سلیمان سٕنٛزِ کورِ ہُنٛد۔ آز اوس تذکرٕ چلان حضرت سلیمان پیغمبر علیہ السلام سٕنٛزِ کورِ ہُنٛد۔ آز اوس نبی رحمتن تنی کورِ ہُنٛد واقعہ لوگمُت بیان۔" فاطمہ دوٚپ، دوٚپُن، "تیٚلہِ چھُنا صلاح بہٕ تہِ بوزٕ، اما سلیمان سٕنٛزِ کورِ کیٛاہ مقامہ چھُ اوسمُت، تٔمِس کیٛاہ تھزر چھُ اوسمُت، بجر کیٛاہ چھُ اوسمُت؟" دوٚپُن، "اے علی، مےٚ تہِ بوزناو میٲنۍ بابن کیٛاہ ووٚن سلیمان سٕنٛزِ کورِ ہٕنٛدۍ حالات۔" أمِس ما بِچارِ پَے یہِ کیٛاہ وَنہِ؟ حضرت علی گوٚو کھڑا، دوٚپُن، "اے فاطمہ، نبی صٲبن فرموو، ییٚلہِ حضرت سلیمانن کوٗر کٔر گرِ رۄخصتی، تٔمِس دیُت سلیمانن اکھ جامہٕ سۭتۍ، تتھ اوس 1 لچھ رۄپیہِ قۭمتھ۔" کوتاہ؟ 1 لچھ۔ ییٚلہِ سلیمانن کوٗر کٔر گرِ، تتھ جامس اوس 1 لچھ رۄپیہِ قۭمتھ۔ سُے دیُت سلیمانن پننہِ کورِ سۭتۍ۔ یہِ اوس نبی رحمت کران بیان فاطمہ۔ ہتا فاطمہس پیوٚو یاد، دوٚپُن، ییٚلہِ بہٕ علی سُنٛد گرٕ چھَس آمٕژ، مےٚ چھُنہٕ نبیَن دیُتمُت یوٗتاہ سۭتۍ کینٛہہ۔ شاید ووٚن شاہِ ولایتن اَمی تہٕ وَدُن ژوٚل نیٖرِتھ۔ فاطمہ لوٚگ اوٚش ہارُن۔ دوٚپُن، علی، یِمن دۄہن موٗجوٗب ییٚلہِ بہٕ بابن کوٚرُس، مےٚ دیُت نہٕ نبیَن کِہیٖنۍ سۭتۍ۔ شاہِ ولایتس ووٚتھ چشمانہِ مُبارکن اوٚش۔ دوٚپُن، فاطمہ، ژےٚ دوٚپُتھ مےٚ وَن کیٛاہ ووٚنُن۔ یہِ وَن چٲنۍ بابن، مےٚ رلوو نہٕ پنٕنۍ کتھ کینٛہہ۔ امہِ غرضہٕ ووٚن نہٕ مےٚ کینٛہہ، ژےٚ دیُتُے نہٕ بابن کینٛہہ سۭتۍ۔ اے فاطمہ، مےٚ نَے ووٚن کِہیٖنۍ باقٕے۔ فاطمہ چھُ ودان، أمۍ سمجھ شاید چھُنہٕ میٛانی موٗجوٗب ووٚن علیَن یہِ واقعہ۔ شاید چھُنہٕ مےٚ مٲلۍ دیُتمُت کِہیٖنۍ سۭتۍ۔ اَمی ٲسۍزیو نۄشہِ والیو ہٮ۪س کران۔ ییٚلہِ یہِ سٲنۍ موج أمِس نۄشہِ پوٹھ گٔے وَنان چھِ، فلٲنۍ گرس منٛز چھُ نۄش، تٔمۍ اوٚن یوٗتاہ تورٕ، ییٚمہِ نۄشہِ چھُنہٕ آسان کِہیٖنۍ اوٚنمُت، یہِ چھُ اَپور تران۔ واے، یہِ چھُ وَنان۔ یہِ بیٚنہِ چھِ اَپارِ کَنہِ کرٛٮ۪کہٕ دِوان، دروازٕ بنٛد کٔرِتھ وَنان، دَپان، مےٚ تہِ آسہِ ہے مٲلِس طاقت، مےٚ تہِ آسہِ ہے مٲلۍ کینٛژھا دیُتمُت، اَز ما پیٚیہِ ہے ہَشہِ ہٕنٛز یہِ پام رَٹٕنۍ۔ واے کاش یہِ ہَش تِژھ آسہِ ہے، یۄس نہٕ کَتھٕے اَمہِ کَتھِ ہٕنٛز تُلہِ ہے۔ یہِ گٔژھ نہٕ یہِ کلامٕے أمِس نۄشہِ برونٛٹھ کَنہِ کَرٕنۍ۔ ہُہ چھُ سَمجھان، أمۍ ووٚن میٛانی موٗجوٗب، ژٕ چھَکھ شِکَس لَدَن ہٕنٛز، ژےٚ چھُتھ نہٕ اوٚنمُت۔ یہِ چھُنہ بِچٲرۍ یہِ کوٗر سمجھان۔ یہِ چھُ تران ؤنِتھ کَسٕے، ہَش کیٛاہ وَنہِ؟ یہِ چھُ دروازٕ کران بنٛد، وَدان واریاہَس کالَس بِچٲر۔ پَتہٕ چھُس پہرا گژھان بیٚیہِ یِوان ؤتھِتھ۔ وۄنۍ چھُس ہیرٕ باب وَنان، دَپان چھُس، فلٲنِس آیہِ نۄش، تٔمِس اوس تِمو دیُتمُت فلٲنۍ چیٖز سۭتۍ۔ یہِ چھُ بیٚیہِ گژھان تہٕ وَدان۔ یہِ کَتہِ کَڑِ زِندگی بِچٲر؟ یہِ چھُ وَدان آسان۔ کیٛاہ زِندگی کَڑِ؟ مگر أکِس ہَشہِ ہیرٕ بابَس چھُ سونٛچُن، أمِس کورِ تھی ما آسہِ یہِ واقعہ وَنان۔ شاہی وِلایتَن ووٚن حقُک واقعہ، مگر فاطمہَس لوٚگ دِلَس دَکہٕ، دوٚپُن، شاہی وِلایتَن ووٚن اَمہِ غرضہٕ، شاید چھُ مےٚ مٲلۍ دیُتمُت سۭتۍ، خبر اَمی ووٚن شاید شاہی وِلایتَن۔ دوٚپنَس، علی، اَمی ووٚن تھا، علی چھُ وَنان پانہٕ۔ دوٚپنَس، اے میٛٲنۍ گَرٕ واجِنۍ فاطمہ، خاتوٗنِ جنت، میون زُو تہِ قۄربان ژےٚ۔ مےٚ نہ حظ ووٚنُے اَمہِ موٗجوٗب، مےٚ دِ حظ معٲفی فاطمہ۔ مےٚ نَے ووٚن اَمہِ موٗجوٗب، ژےٚ اوسُے نبی وَنان، فاطمہ، فداک ابی و امی یا فاطمہ۔ اے فاطمہ، ژےٚ چھُے یُتھ مقام، ژےٚ اوسُے نبی دَپان، میون مول موج لٔگۍ قۄربان۔ فاطمہ، مےٚ ووٚن نہٕ کُنی غرضہٕ۔ یہِ ووٚن نبی صٲبن تتہِ واقعہ، امی لوٚگ ٹایم سلیمان سٕنٛدِ کورِ ہُنٛد، اتھ لوٚگ ژیر تام ٹایم بوزنس۔ امی گوٚو ژیر، ژےٚ کوٚرتھس مجبوٗر، بہٕ وَنہٕ ہا نہٕ کینٛہہ۔ فرماوان، فاطمہن ووٚن سٮ۪ٹھاہ شاہی ولایتن تہِ ووٚتھ، اما راتھ آیہِ۔ آرامس منٛز گٔے، دۄشوے بٲژ چھِ آرام کران۔ سردارِ خاتوٗن فاطمہ زہرا، جنتی خاتوٗنن ہٕنٛز سردار فاطمہ چھِ آرام ترٛاوان۔ یہِ تہِ چھِ آرامن منٛز، شاہی ولایتن ترٛوو آرام۔ مگر شاہی ولایت چھُ وٕچھان خواب، خوابس منٛز چھُ وٕچھان جنت، جنتس منٛز وٕچھُن نوٗرٲنی تخت بِچھٲیِتھ۔ کیٛاہ وٕچھُن؟ ؤنِو سٲری۔ جنتس منٛز وٕچھُن نوٗرٲنی۔ شاہی ولایت ییٚلہِ نوٗرٲنی تخت وٕچھان جنتس اندر بِچھٲیِتھ، اتھ وٕچھان حور و غلمان أنٛدۍ أنٛدۍ۔ اما خاتوٗنا چھِ اتھ نوٗرٲنی تختس پٮ۪ٹھ بِہِتھ باپردٕ۔ أمِس نزدیٖک چھِ خاتوٗن اکھ، یِہوٚے چھِ واو کران۔ یِہوٚے چھُ واو کران۔ شاہی ولایت دپان، بہٕ گوس نزدیٖک نزدیٖک۔ مےٚ دوٚپُس، ہے، یُس یہِ واو چھِ کران خاتوٗن، مےٚ ؤنِو أمِس کیٛاہ ناو، یۄس واو چھِ کران، یہِ کۄس خاتوٗن؟ اورٕ گٔے آواز، دوٚپُکھ، علی، تھاو یاد، یہِ چھِ منٛزس بِہِتھ نوٗرٲنی تختس فاطمہ بنت محمد۔ أمِس سۭتۍ چھِ واو کران سلیمان سٕنٛز کوٗر۔ یہِ تہِ چھِ خدمت گزار فاطمہ زہرا سٕنٛز آز۔ ژےٚ ما گٔیاوٕے خیال، مےٚ چھُنہٕ أمِس فاطمہ سٕنٛدۍ مٲلۍ کِہیٖنۍ دیُتمُت، أمِس چھُ لَچھُک لباس بابن دیُتمُت۔ ییٚتہِ چھے فاطمہ سٕنٛز خدمت گزار سلیمان سٕنٛز کوٗر۔ یہِ چھُ مقام۔ مگر یہِ مقام چھُ سمجھِنۍ۔ کتھن چھُ غور کرُن۔ ہوٚتہِ چھُ نبی صٲب فرماوان عائشہس، عائشہ، تُہۍ ترٛٲیِو بستر، أسۍ کرو آرام۔ اورٕ ؤژھ عائشہ صدیقہ، اتی لوگُن بستر ترٛاوُن۔ کیٛاہ اوس ترٛاوان بستر؟ پننہِ وقتہٕ مُطابق یِمو ترٛوو۔ ییٚلہِ بستر مۄکلوو عائشہن ترٛٲوِتھ، اتی ژٔلِس کرٛٮ۪کھ نِنہِ، دوٚپُن، یا رسول اللہ، تلہٕ حظ بلان تشریف کٔرِو آرام۔ ؤلِو کٔرِو۔ وۄنۍ کیُتھ آرام اوس نبی سُنٛد؟ نبی سُنٛد آرام تہِ اوس عجیٖب۔ تنام عینی ولا ینام قلبی۔ حضور دپان، ؤلِو بوٗزِو میون آرام۔ دوٚپُن، مےٚ چھَو چشمہٕ شۄنٛگان، مگر نبیَس چھُ دِل آسان بیدار۔ أسۍ ییٚلہِ شۄنٛگو، أسۍ چھِ اَمہِ سان گژھان۔ دِل تہِ شۄنٛگان، چشمہٕ تہِ شۄنٛگان۔ اگرے وضوٗ اوس، سُہ تہِ پھُٹ۔ مگر ییٚلہِ نبی شۄنٛگہِ، أمِس چھُنہٕ وضوٗ پھُٹان کینٛہہ۔ پیغمبرس چھُنہٕ وضوٗ پھٹان کینٛہہ شۄنٛگنہٕ سۭتۍ۔ مگر آز چھُ نبی رحمت آرام ترٛاوان، چشمانِ مبارکو کوٚر آرام، دِلہِ مبارک چھُ، ؤنِو سٲری، دِلہِ مبارک چھُ بیدار۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ تِتھَے پٲٹھۍ بیدار۔ اکھ بیدار گوٚو یہِ ظٲہری، باطنی بیدار۔ ییٚلہِ یَتھ جماعتس باطنی زٕژ پیٚیہِ، باطنی بیدٲری گژھِ، تُہۍ وٕچھِو، تُہۍ کٔرِو نہٕ کِہیٖنۍ، تُہۍ ؤنِو، بہٕ اوسُس نہٕ أتھۍ وَنان خان صٲب، پَتہٕ ؤنِو تُہۍ یی، محمد، بس محمد، میون ارمان۔ پَتہٕ روزِ نہٕ تۄہہِ زیٚوِ پٮ۪ٹھ کِہیٖنۍ یاد۔ یہِ روزِ تۄہہِ خالی، یہِ چھُ وظیفہ۔ محمد، محمد، یہِ چھُ وظیفہ۔ پَتہٕ روزِ تۄہہِ یُتُے یاد۔ کیٛازِ محمد سۭتۍ چھُ دِلس میلان سکوٗن، قرار۔ یہِ میلہِ تٔمۍ سۭتۍ، ییٚمِس دِل پاک۔ اگر موٚکُر اوس، اَتھ دِلس منٛز یی نہٕ قرار زٕہٕنۍ۔ خۄداے سٕنٛدِ ذِکرِ سۭتۍ چھُ دِلس یِوان قرار۔ مگر ییٚلہِ دِل آسہِ پاک، أسۍ کرو کوٗشِش سٲری دِل تھاوو پاک۔ عائشہ صدیقہ درٛاو بستر، حضور ژاے بسترس اندر، آرام لوگُن کرُن، عائشہ صدیقہ تہِ ژاے۔ باقٕے گرٕ واجنہِ تہِ چھِ نبی رحمتس، مگر آز چھُ نبی پاک حجرے عائشہ منٛز دٲخل گوٚمُت۔ آز چھِ دۄشوے بٲژ آرامس اندر، رحمتُک نبی چھُ آرام ترٛاوان، چشمانِ مبارکو لوگ آرام کرُن۔ ییٚلہِ آرام آو رحمت کِس نبیَس، فرماوان کینٛہہ گوٚو ٹایم، نبی ووٚتھ تھوٚد۔ آہا، نبی ووٚتھ تھوٚد۔ رحمتُک نبی ووٚتھ تھوٚد۔ تھوٚد وۄتھان وۄتھان کیٛاہ چھُ کران؟ نٮ۪بر درٛاو تاجدارِ مدنی۔ ییٚلہِ نٮ۪بر درٛاو، اما گژھان کوٚت، کران کیٛاہ؟ نبی رحمت گٔے سٲرٕے مزارِ بقیع۔ سبحان اللہ۔ راتھ کیُتھ۔ دۄہلہِ گوٚو اکھ کتھا۔ دۄہلہِ چھُ ہمیشہِ گوٚمُت محمد عربی گوٚو قبرستان دعا کرنہٕ باپتھ، کیٛازِ اُمتی ہیٚچھن۔ نبی سٕنٛز تعلیٖم چھُ اُمت کہِ ہیٚچھنہٕ باپتھ۔ دۄہلہِ چھِ گٔمٕتۍ ساسہِ لٹہِ۔ مگر آز درٛاو نبی، ؤنِو لولہٕ سان، آز درٛاو رحمتُک نبی راتھ کیُتھ۔ ییٚلہِ راتھ کیُتھ درٛاو بستر معلیٰ، مزارِ بقیع منٛز چھُ رحمتُک نبی دستِ مبارک تھوٚد تُلِتھ، اَتی چھُ دعا کران۔ اَتھ مزارِ بقیع منٛز چھِ صحابہ کبار دفن۔ یِمن صحابن باپتھ چھُ منٛگان دعا۔ دعا کران کران گوٚو، ییٚتہِ گٔے عائشہ صدیقہ بستر پٮ۪ٹھ بیدار۔ سبحان اللہ۔ ییٚلہِ ام المومنین عائشہ صدیقہ بیدار گٔے، ہُشار گٔے عائشہ صدیقہ، ییٚلہِ ہُشار گٔے، اَتہِ چھِ ژھانڈان اَنہِ گَٹہِ، دٔچھُن کھووُر چھِ دِوان پننیو اَتھو سۭتۍ نظر، اما نبی صٲب کوٚت گٔے؟ اَتہِ وُچھُن نبی صٲب بسترس پٮ۪ٹھ شۄنٛگِتھ۔ عائشہ گٔے بے قرار، بے سکوٗن گٔے عائشہ صدیقہ، تھوٚد ؤژھ، اما تھوٚد ؤژھ انتظار تہِ کران۔ کوٚت گوٚو میانہِ دِلُک قرار؟ دِلن ہُنٛد قرار محمد، محمد۔ دِلن ہُنٛد قرار محمد، محمد۔ شلک سبزار محمد، محمد۔ شلک سبزار محمد، محمد۔ دِلن ہُنٛد قرار محمد، محمد۔ شلک سبزار محمد، محمد۔ سُہ عربی قریشی، سُہ مکی، سُہ مدنی۔ سُہ عربی قریشی، سُہ مکی، سُہ مدنی۔ کُنُے تاجدار محمد۔ اَتھٕ نٮ۪بر کٔرِو، اَتھٕ نٮ۪بر کٔرِو، کُنُے تاجدار محمد، محمد۔ محمد، محمد۔ شلک سبزار۔ غذا عاشقن ہٕنٛز نام محمد۔ غذا عاشقن ہٕنٛز نام محمد۔ أچھن شہجار محمد۔ سٲری لولہٕ سان، أچھن سُہ چھُ لامکٲنی۔ سُہ فرشی، سُہ چھُ لامکٲنی۔ محمد، محمد۔ محمد، محمد۔ محمد، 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 محمد۔ أمِس تاجدار۔ یِم حمامس پٮ۪ٹھ یِم کٔرِو بیدار۔ کیازِ یِمن لیکھ پروردگار از شبِ بیدارن سۭتۍ۔ یُس أسۍ تھوٚد تُلون، اتھ منٛز تہِ چھُ رٕژر۔ یُس أسۍ انہون، اتھ منٛز تہِ چھُ رٕژر۔ آز چھِ أسۍ سٲری آمٕتۍ شبِ بیدٲری کرنہِ۔ آز چھِ شبِ برات، سٲری گژھو رحمت برکتس امیدوار۔ ثواب چھُ، یِم کٔرِو بیدار حمام پٮ۪ٹھ۔ یہِ غفلت گژھٮ۪کھ دوٗر، از روزن بیدار۔ پننِس رحمت کِس نبیَس کرو آلو یِکوَٹ۔ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد آلو کرِ رحمتُک نبی قبوٗل۔ از بنہِ یتھ محفلہِ نارن گُلزار۔ خدا پانہٕ مُشتاق تاجدار۔ خدا پانہٕ مُشتاق محمد، محمد۔ محمد، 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 محمد۔ کران درمٲنی۔ کران دربٲنی۔ محمد، محمد۔ محمد، محمد۔ محمد، محمد۔ خوشبوے تٔمِس۔ خوشبوے تٔمِس۔ یہِ کیُتھ مُشک دارا۔ جماعتس تہِ پھِرِ یُتھُے مُشک۔ بوے محمد گژھِ یُن، ییٚتہِ بوے محمد چھُ یِوان، توٚت کُن لارن سٲری۔ ییٚتہِ چھُنہ، ییٚلہِ نبی سٕنٛز ذِکِر آیہِ، اَتہِ چھُ نبی سُنٛد مُشُک۔ از لارِ سُے مُشُک یَتھ جماعت۔ از لٲرِو دِلن نبی سُنٛد مُشُک۔ نبی سُنٛد محبت گژھِ نوجوانن سان۔ پروردگارا، أمۍ سٕے رحمت کِس نبی سٕنٛدِ پاس، أمِس رحمت کِس نبیَس یِم لولہٕ سان محبت۔